ییٚمہِ اسلامُک شرح کرن وول چھُ رسول اللہ صلی اللہ علیہ وسلم۔ یِمن بُتھِ کنٮ۪تھ شرح کرنہٕ آیہِ، تِم کٕم ٲسۍ؟ صحابہ کرام رضوان اللہ علیہم اجمعین۔ اوٚتامَتھ چھا شک؟ أسۍ چھِ یی ونان، اگر تۄہہِ شکہٕ ورٲے دیٖن رٹُن چھُ، تۄہہِ چھُ برابر دیٖن رٹُن قرآن، رسول اللہ صلی اللہ علیہ وسلم، مگر سمجھزیو تِتھے پٲٹھۍ یِتھ پٲٹھۍ گۄڈنِکۍ کلاسن یہِ دیٖن سمجھ۔ اتھ منٛز ٲس لڑٲے۔ اہن حظ، بہٕ والن قوم اکہِ نایہِ، بہٕ والن قوم بیٚیہِ نایہِ، بیٚیِس مجلس۔ یہِ چھُ عام سون بُزرگ چھُنہ، واللہ العظیم، یہِ چھُ انتہٲیی پریشان وٕنکیٚنس۔ پٔتمہِ لٹن ووٚن سعودی عربس منٛز، تِم ٲسۍ عمراسٕے آمٕتۍ ییٚتہِ کی کٲشرِ حجاجِ کرام، تہٕ تِم ٲسۍ، وۄنۍ وَنہٕ بہٕ، تِم ٲسۍ اسلام آباد کی تہِ گژھِ نہٕ یہِ تہِ جان کینٛہہ۔ تَتہِ ووٚن أکۍ حٲج صٲبن، تِم ٲسۍ مولوی پانٛژھ شےٚ یِکوَٹَے، دوٚپنکھ، تۄہہِ مولوین ترٛایو نہٕ قیامت کہِ دۄہ رۄبِ ذوالجلال کینٛہہ۔ اکھ مولوی صٲبا ووٚتھُکھ، ہے کیٛازِ؟ دوٚپُکھ، اہن حظ مولوی صٲب، تُہۍ چھِو منٛگان دُعا، أسۍ چھِ پٔتۍ کِنۍ کران آمیٖن۔ اَسہِ یپٲرۍ تُہۍ نِوان چھِو، أسۍ چھِ تپٲری پکان۔ بہٕ چھُس أمۍ سٕنٛدِس اتھ کلامس سمجھِتھ تہٕ سٔنِتھ۔ بہٕ چھُس دپان، خبر أمۍ سٕنٛز یہِ کتھ، یہِ چھِنہٕ لوٚژ کتھ کینٛہہ۔ أمِس عٲلمس کوٗتاہ چھُ امانت دٲری ہُنٛد خیال تھاوُن۔ تعصب، یہِ چھُ ترٛاوُن سایڈ۔ حسد، یہِ چھُ ترٛاوُن سایڈ۔ ہمسایس سۭتۍ لڑٲے، یہِ تہِ چھُ ترٛاوُن سایڈ۔ بغض عداوت، یہِ تہِ ترٛاوُن سایڈس۔ یہِ ونُن یِمن سۭتۍ چھُ کم، یِمن سۭتۍ چھُ زیادٕ، یہِ تہِ چھُ ترٛاوُن۔ اگر ژٕ واقعی دعوت حق دِوان چھُکھ، نتہٕ اگر ژےٚ یہِ ووٚنُتھ، نہ حظ، وۄنۍ چھُنہ مےٚ سۭتۍ پکان واریاہ، تہٕ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ تہِ بدلِتھ کینٛہہ، وۄنۍ وٕچھو تٔتی کیٛاہ گژھِ۔ پرٛٮ۪تھ اکھ چھُ دعویٰ کران جنت۔ پریشان چھُ عوام، واللہ العظیم۔ پرٛٮ۪تھ اکھ چھُ دعویٰ کران اہل السنہ۔ ہاں۔ کیٛاہ حظ ونان؟ والجماعہ۔ ژٕ کٕمن سۭتۍ؟ اہل السنہ والجماعہ۔ ژٕ کٕمن؟ اہل السنہ والجماعہ۔ ژٕ اہل السنہ والجماعہ۔ مےٚ ؤنۍ تو، تیٚلہِ کُس چھُ نٮ۪بر؟ تیٚلہِ کُس نٮ۪بر؟ پٔتمہِ لٹن اوس اسہِ جمعیت اہل حدیثس صدر، یہِ اوس اوترٕ صدر صٲب تہِ ونان، جمعیت اہل حدیثس اوس صدر سابقہ، اللہ تعالیٰ کٔرِنس مغفور مرحوم مولانا شوکت احمد شاہ رحمۃ اللہ۔ یِتھے پٲٹھۍ اوس کیٛاہ تامَتھ، أسۍ ٲسۍ لۄکٕٹۍ، مناظرٕ اوس کیٛاہ تامَتھ دپان کرُن پانہٕ ؤنۍ۔ وۄنۍ سُہ اوس بڑٕ ذہیٖن۔ تٔمۍ ووٚن یِمن دۄنوٕنی فریقن، دوٚپنکھ، تۄہہِ نِش کیٛاہ دٔلیٖل؟ دوٚپنکھ، اسہِ نِش چھِ دٔلیٖل قرآن و سنت۔ دوٚیمِس فریقس ووٚنُن، تۄہہِ نِش کیٛاہ دٔلیٖل؟ دوٚپنس، اسہِ نِش چھِ دٔلیٖل قرآن و سنت۔ دوٚپنس، تیٚلہِ چھُوا تُہۍ دۄنوَے درٛامٕتۍ قرآن و سنت ہارناونہِ؟ تُہۍ چھُوا دۄنوَے درٛامٕتۍ قرآن و سنت ہارناونہِ تیٚلہِ؟ ییٚلہِ اکھ تہِ چھُ دعوت دِوان صحیح، بیٛاکھ تہِ دعوت دِوان صحیح، خلل کتُتھ چھُ تیٚلہِ؟ لہذا ییٚلہِ ژےٚ بُنیاد بناوٕنۍ آسی، بُنیاد بنٲوزِ ژٕ توحیٖدس پٮ۪ٹھ۔ وٕچھ کپٲرۍ دِیہِ ژےٚ عزت و اکرام حضرت اللہ۔ لہذا یہِ توحیٖد سمجھ زِ ان القرآن كله يدعو الى تحقيق التوحيد ولازم۔ یہِ سورُے قرآن چھُ ژےٚ توحیٖد چی دعوت دِوان، اتھ پٮ۪ٹھ چھُ کاربند روزُن۔ اللہ تعالیٰ کٔرِن مُسلمانن کامیاب و کامران۔ مگر یوٚتتھ چھُ مےٚ اکھ کتھ تۄہہِ ضروٗری گُزٲرِش کرٕنۍ کہِ تمام صحابہ کرامو، تمام انبیاء کرامو دِژ اکھ دعوت، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا۔ تِہنٛز دعوت ٲس، أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ۔ رۄب سٕنٛز کٔرِو عبادت، رۄب سٕنٛز کٔرِو عبادت، طاغوت سٕنٛز چھِنہٕ عبادت کرٕنۍ کینٛہہ۔ رۄبس ورٲے متہٕ ٲسۍتو کٲنٛسہِ نمان، رۄبس ورٲے متہٕ ٲسۍتو کٲنٛسہِ منٛگان۔ رۄبٕے چھُ چارٕ ساز، رۄبٕے چھُ کارٕ ساز۔ یِمن سانٮ۪ن ماجن کورٮ۪ن چھُ اکثر روزان صبر کم، یِمن سانٮ۪ن ہمشیرن چھُ اکثر روزان صبر کم۔ یہِ کرن واجٮ۪ن ذات تہِ چھُ وحدہ لا شریک۔ ییٚتہِ وٕچھ تٔمِس خاتوٗنہِ ہُنٛد صبر، ییٚمِس أکِس جنگس منٛز شیٚچھ وٲژ۔ سبحان اللہ، سانٮ۪ن یِمن کورٮ۪ن ہمشیرن پزِ یِمن صحابیاتن نِش کردار رٹُن۔ تٔمِس وٲژ شیٚچھ، دوٚپنس، جنگس منٛز گٔے ژےٚ خاندار ییٚمہِ دُنیا رۄخصت۔ خاندارِنۍ چھِ دپان، مےٚ ؤنِو تُہۍ بس صحیح سلامت چھا محمد رسول اللہ؟ منٛزٕ گوٚو کمٕے کال، دوٚپہس، ہے، مول تہِ حظ گوٚوُے، مول تہِ گٔے، والد صٲب تہِ گٔے ژےٚ ییٚمہِ دُنیا رۄخصت۔ دوٚپنکھ، مےٚ ؤنِو صحت و سلامت چھا رسول اللہ؟ منٛزٕ گوٚو کمٕے کال، أمِس ووٚنُکھ، نیٚچوٗ تہِ درٛٲے۔ أمۍ سٕنٛز زیٚوِ پٮ۪ٹھ چھُ یُتُے یوتن، وٕچھ محبت کیٛاہ گوٚو۔ أمۍ سٕنٛز زیٚوِ پٮ۪ٹھ چھُ یُتُے یوتن، صحیح سالم چھا محمد رسول اللہ؟ تِکیٛازِ تِمو چھُ مکہ شریفس منٛز 13 ؤرین پھٲلومُت فقط توحید، فقط توحید۔ لہذا امہِ خٲطرٕ چھِ پہل کرٕنۍ، امہِ خٲطرٕ چھِ کوٗشش کرٕنۍ۔ کروا انشاءاللہ؟ وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وما خلقت الجن والإنس إلا ليعبدون. وقال الله جل وعلا: ولئن سألتهم من خلقهم ليقولن الله فأنى يؤفكون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين يا رب العالمين. اللهم إنا نسألك الهدى، اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام علماء کرام، ذمہ داران جمعیت و جماعت، ذی عزت تہٕ محترم بزرگو، سانیو ٹاٹھیو عزیز شفیق تہٕ رفیق نوجوانو۔ آغاز و ابتداہس اندر چھِ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لائق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ یتھ عظیم دۄہس پٮ۪ٹھ عظیم جایہِ پانہٕ ؤنۍ یِکوٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربارُک قبول۔ امہِ پتن ٲسِن لا انقطاع درود و سلام بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام تہٕ یہِ دین مبین واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، از چھِ أسۍ یتھ اجتماعس اندر گٔمٕتۍ سٲری جمع اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، تٔمۍ سٕنٛز خوشنوٗدی حٲصِل کرنہٕ خٲطرٕ۔ تِکیازِ اسہِ سارنٕے چھُ توکل، اسہِ سارنٕے چھُ مکمل بھروسہٕ کہِ کرن واجِنۍ ذات اگر کانٛہہ چھُ، سُہ چھُ بس وحدہ لا شریک۔ یتھ پروگرامس اندر کرو أسۍ تمہِ بُنیٲز ہٕنٛز کتھ، یتھ پٮ۪ٹھ تمام عباداتن ہُنٛد انحصار۔ یہِ چھُ سُہ اصل، ییٚمہِ باپتھ اللہ تبارک و تعالیٰ ہن جِن تہِ پٲدٕ کٔرۍ، بیٚیہِ کٔرِن انسان تہِ پٲدٕ۔ یُس یہِ اصل الاصول چھُ، ییٚمہِ خٲطرٕ اللہ تعالیٰ ہن رسول سوٗزۍ، انبیاء سوٗزۍ، سُہ اصل الاصول، سُہ چھُ التوحید۔ گۄڈٕ کرٕ بہٕ یہِ اعتراف کہِ تۄہہِ آسن وُنِس تام توحیدس پٮ۪ٹھ واریاہ زیادٕ واز بوٗزمٕتۍ، دروس بوٗزمٕتۍ۔ مگر یتھ مجمس منٛز کرٕ بہٕ خٲلی یاد پاوناونٕچ کوٗشش۔ یہِ آیت مد نظر تھٲیِتھ، وذکر فإن الذکری تنفع المؤمنین۔ یہِ سون یاد پاوُن، یہِ واتنایہِ مومنیٖنن فٲیدٕ، یہِ واتنایہِ مومناتن فٲیدٕ۔ یُس توحید آسہِ، یُس أکِس انسانس پٮ۪ٹھ زانُن لٲزمی، تِکیازِ ییٚمِس شخصس نمازن ہٕنٛدۍ پہاڑ آسن، ییٚمِس شخصس روزن ہٕنٛدۍ پہاڑ آسن، ییٚمۍ فی ؤری آسہِ پننِس مالس زکوٰۃ دِژمٕژ، ییٚمۍ فی ؤری آسہِ عمرہ تہٕ حج کوٚرمُت، اگر یتھ اصلس منٛز، یتھ بُنیٲز منٛز کمی بیشی ٲسٕس، أمِس اتھ توحیدس منٛز ذرہ برابر خلل اوس، تِمن تمام عملن بنایہِ وُڑوٕنۍ گرد رب ذوالجلال۔ أسۍ یِمو قیامت کہِ دۄہ۔ از اوسُس بہٕ ٲدۍ تہِ جمعہ خطبس منٛز عوامس یی بوزناونٕچ کوٗشش کران۔ عمل اگر کرکھ، عبادت اگر کرکھ، امہِ خٲطرٕ چھنہٕ نیت یٲژن کٲفی کینٛہہ کہِ ژےٚ چھے عبادتٕچ نیت۔ مثال دِژے مےٚ، اگر کانٛہہ نیٚبرٕ کنہِ تریش بٲگراے، گرمی ہٕنٛدِس موسمس منٛز اکھ تریشہِ ہوٚت تریش چاناوُن، یہِ چھُ واریاہ اصل، عظیٖم عبادت۔ أمِس چھِ نیت صحیح، بہٕ واتناوٕ یِمن لوٗکن فٲیدٕ۔ مگر وٕچھ کیٛاہ چھُ صحیح۔ اگر نہٕ أمِس تریش چانس منٛز ارادٕ چھُ صحیح، مگر اگر نہٕ تریش چاناونس منٛز أمِس سُہ طریٖقہٕ اوس، یُس طریٖقہٕ دیُت رسول اللہ صلی اللہ علیہ وسلم، أمۍ سُنٛد یہِ تریش چاناوُن چھُ سورُے رایگان۔ ژےٚ چھُے توحید سمجھُن، ژےٚ چھے توحیدٕچ عبادت سمجھٕنۍ۔ توحیدس پٮ۪ٹھ اگر عبادت ژےٚ کمٕے آسی، تتھ کری مضاعف۔ مضاعف معنی گوٚو دۄگنہٕ کری رب ذوالجلال۔ مگر اگر چٲنۍ عبادت صحیح منہجس پٮ۪ٹھ آسہِ، صحیح طریٖقس پٮ۪ٹھ آسہِ، سانہِ خٲطرٕ چھُ دستور، سانہِ خٲطرٕ چھُ منہج، سانہِ خٲطرٕ چھُ آیین، سُہ چھُ اللہ تعالیٰ سٕنٛز کِتاب۔ شک چھُنہٕ کُنے۔ ژٕ یتھ مسجد منٛز قرآنِ کریم کھول، 31 پارٕ لبکھ نہٕ ژٕ کینٛہہ۔ ژٕ بیٚیِس مسجد منٛز قرآنِ کریم کھول، تتہِ لبکھ نہٕ ژٕ 115 سوٗرٕ کینٛہہ۔ قرآن چھِ تِمے 30 پارٕ، 114 سوٗرٕ۔ اگر قرآن اسہِ دستور اکُے چھُ، امہِ پتن پک بیٚیِس چیٖزس کُن۔ یُس یہِ منہج الوحیین، اکھ قرآن تہٕ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ژٕ پیغمبر کریم علیہ الصلوۃ والسلام سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پککھ، مےٚ چھُ باسان ساروی کھۄتہٕ زانہِ اسہِ سُہ یُس اسہِ بوزان آسہِ۔ بہٕ وَنہٕ وٕنکیٚنَس کہِ یَتھ کعبہ مرگَس منٛز یِم تُہۍ لُکھ وٕنکیٚنَس بٕتھِ کَنٮ۪تھ چھِ، اگر تُہۍ میٲنۍ کَتھ پگاہ نقل کٔرِو نٮ۪بر، مےٚ چھُنہٕ باسان کانٛہہ آسہِ تۄہہِ منٛز سُہ یُس میانہِ کَتھِ بیٛاکھ کَتھ رَلایہِ۔ نمبر 1۔ نمبر 2، تُہۍ سمجھِو میٲنۍ کَتھ، یہِ مےٚ پانہٕ سمجھومُت آسہِ، تِکیٛازِ بہٕ کرو تُہۍ تی سمجھاونٕچ کوٗشِش۔ مگر یُس امہِ پتن میون پروگرام بوزِ بیٚیِس نِش، دپان حض یِتھ پٲٹھۍ گوٚو، دپان اجتماعس منٛز گٔے یِتھ پٲٹھۍ تہِ کتھ، دپان یِتھ پٲٹھۍ اوس ونان۔ یُس یہِ دپہِ کہِ دپان یِتھ پٲٹھۍ اوس ونان، تٔمۍ سٕنٛدِس کلامس منٛز آسہِ زبردست شک۔ مگر یُس یہِ ونہِ کہِ مےٚ بوٗز، یِتھ پٲٹھۍ صحابہ کرام ٲسۍ فرماوان، "سمعت رسول اللہ صلی اللہ علیہ وسلم یقول"۔ اور یِمو علم حدیث پوٚرمُت آسہِ، ییٚلہِ راوی ونہِ، "سمعت رسول اللہ صلی اللہ علیہ وسلم"، یہِ چھُ ساروی کھۄتہٕ زیادٕ قوی روایت یِوان ماننہٕ۔ لہذا اسہِ سارنٕے چھِ یہِ توحید سمجھنٕچ کوٗشش کرٕنۍ۔ أسۍ چھِ امے خٲطرٕ اللہ تبارک و تعالیٰ ہن یتھ دُنیاہس منٛز۔ بہٕ دِمہٕ امہِ پتن کینٛہہ مثال، اسہِ کتُت کتُت چھُ کوتٲہی گژھان۔ یوٗتاہ کال ووت اسہِ بوزان، ژٕ یتھ مجمس منٛز روزکھ، ییٚتہِ تہِ آسہِ ژےٚ ونن وول ونان، رۄب چھُ وحدہ لا شریک۔ یِہوٚے چھِ سٲنۍ دعوت، رۄب چھُ وحدہ لا شریک۔ مگر اتھ پٮ۪ٹھ گژھکھ ژٕ مستقیم روزُن۔ ژےٚ گژھی مکمل توکل آسُن۔ رزاق، یہِ گژھکھ ژٕ سمجھُن، رزاق کُس چھُ؟ رزاق کُس؟ اللہ تبارک و تعالیٰ۔ ژےٚ چھُے حاجتن حاجت روٲیی ضروٗرت، ژٕ گژھکھ یُن در دربارِ حضرت اللہ جل شانہ۔ ہے، ژےٚ چھُے اولاد ضروٗرت، یا تہِ گژھی ژےٚ اسماء و صفاتن ہُنٛد علم آسُن، یا تہِ گژھی ژےٚ پوٚرمُت آسُن۔ یُس وہاب اللہ تعالیٰ سُنٛد صفت چھُ، وہاب چھُ ونان عطا کرنہٕ وول، یہِ کُس؟ یہِ چھُ اللہ تعالیٰ۔ ییٚلہِ ژٕ سمجھکھ وہاب چھُ رۄب، امہِ پتن کتہِ منٛگکھ ژٕ بیٚکِس رۄبا مےٚ سوزتن اولاد؟ توحیدٕکۍ ٹھیکہٕ در تہٕ دعوے دار چھِ واریاہ، مگر توحید مانن وٲلۍ، زانن وٲلۍ اور اتھ پٮ۪ٹھ مستقیم، تِہنٛز تعداد چھِ۔ 13 ؤرین روٗد یہِ توحیدٕچ دعوت دِوان مکہ شریفس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گژھِ ہے موقعہٕ آسُن کہِ یِم یتھ سٹیجس پٮ۪ٹھ تُہۍ وٕچھان چھُکھ، یِمن کیازِ اکُے موضوع کیازِ یِمن؟ سٲنۍ دعوت کیازِ چھِ اکُے؟ اگر تۄہہِ ناو کانٛہہ چھُ، اگر مےٚ چھُ کانٛہہ ناو، میٲنۍ دعوت کیازِ اکھ؟ سُہ چھُ دعوت توحید۔ اتھ پٮ۪ٹھ چھِ زبردست گفتگو کرٕنۍ لایق۔ تِکیازِ توحید چھُے ژےٚ اساس، توحید چھُے ژےٚ بُنیاد۔ مگر أسۍ چھِ أڑ ہنا مانان، افتؤمنون ببعض الکتاب وتکفرون ببعض۔ اتھ چھِنہٕ أسۍ توحید ونان کہِ ژےٚ گژھی کُنہِ ساتن معموٗلی رژھِ ہنا تہٕ بس مۄکلاوُکھ ژٕ توحید۔ مےٚ ووٚن اوترٕ بدشگوٗنی متعلق۔ گژھان چھا کِنہٕ نہٕ؟ بدشگوٗنی چھِ ترٛےٚ بُنیٲدی قٕسم۔ اکھ قٕسم چھُ بدشگوٗنی ہُنٛد، سُہ گوٚو زمان اعتبار، بیٛاکھ گوٚو مکان اعتبار، بیٛاکھ گوٚو اشخاص اعتبار۔ بدشگوٗنی۔ دپان حض، یہِ ٹائم چھُنہٕ سیوٚد کینٛہہ، نعوذ باللہ۔ وقت کٔمۍ بنوو؟ شاباش۔ وقت چھُ مخلوق۔ وقت چھُ مخلوق۔ وقت بنوو کائناتٕکۍ رۄبن۔ اگر ژٕ کُنہِ وقتس ونکھ، یہِ چھُنہٕ اصلٕے، نعوذ باللہ، أسۍ ما ونان رۄبس چھُنہٕ توٚگمُت تیٚلہِ، نعوذ باللہ، یہِ بناونہٕ یہِ وقت اصل؟ رٮ۪تھ کُس چھُ آز چلان؟ شاباش۔ آز کُس چلان؟ آز چھُ محرمُک رٮ۪تھ چلان۔ امہِ پتن چھُ دوٚیِم رٮ۪تھ یِنہٕ وول، تتھ چھُ ونان صفر۔ رٮ۪تن منٛز چھُ بدشگوٗنی۔ بیٚیہِ ٲسۍ یہِ ونان کہِ اللہ تعالیٰ چھُ وحدہ، أمۍ سٕنٛز کتھ تہِ چھےٚ یِہے، أمۍ سُنٛد منہج تہِ چھُ یی۔ مگر یپٲرۍ چھُ دپان صفرس منٛز گژھِ نہٕ کرُن یِتھ پٲٹھۍ، نکاح ٲسۍزیو نہٕ کران 2 منٹ کے لیے۔ کیازِ حض؟ دپان صفرس منٛز یِم نکاح کران، دپان تِہنٛدۍ نکاح چھُنہٕ ٹھیٖک روزان، تِہنٛدۍ نکاح چھُنہٕ ٹھیٖک روزان کہِ یِم صفرس منٛز نکاح کران۔ کیٛاہ یِہُنٛد یہِ عقیٖدٕ چھا صحیح؟ کیٛاہ یِہُنٛد یہِ منہج چھا صحیح کہِ یِم چھِ زمان اعتبار تہِ بدشگوٗنی ہُنٛد شکار، مگر یِم چھِ پننٮ۪ن مساجدن منٛز آسان خٲلی ونان رۄب چھُ وحدہ؟ کمی کتُتھ؟ اسہِ کتُتھ کوتٲہی گژھان توحیٖد سمجھنس منٛز؟ دعویٰ ییٚمۍ سُنٛد تہِ، دعویٰ ییٚمۍ سُنٛد تہِ۔ اور ہفتس منٛز بٹوارِ دۄہ ٲسۍزیو نہٕ نیران، بیٚیہِ گژھِ نہٕ بوموارِ دۄہ تہِ نکاح کرنُے، بیٚیہِ گژھِ نہٕ بودوارِ دۄہ تہِ یہِ دۄہ وۄہ گنٛڈٕنۍ کینٛہہ۔ کیٛازِ؟ دپان بٹوار، بوموار تہٕ بودوار چھُنہٕ یِمن بٲژن دۄن صحیح کینٛہہ۔ یہِ کٔمۍ ووٚن؟ یِم دۄہ یِم چھِ، یِم ژٔنٛدٕروار، بوموار، بودوار، برٛیسوار، جمعہ تہٕ بٹوار تہٕ آتھوار، یِم کٔمۍ بنٲے؟ ہے، یہِ چھُ اللہ تبارک و تعالیٰ ہن بنوومُت۔ کیٛاہ تُہۍ چھِوا رۄب سٕنٛدِس بنٲومٕتِس دپان، نہ، یہِ چھُنہٕ صحیح؟ ژےٚ چھُے پننِس اتھ عقیٖدس نظر دِنۍ، ژےٚ چھُے پننِس توحیٖدس نظر دِنۍ۔ بدشگوٗنی ہُنٛد شکار۔ ییٚلہِ ژٕ وۄنۍ مکان اعتبار وٕچھکھ، دپان چھِ ہپٲرۍ ٲسۍزٮ۪ن پکان کینٛہہ، اپٲرۍ چھِ زیادٕ گنٮ۪ر، خبر اپٲرۍ ما کڑکھ ژٕ ووٹھ، اپٲرۍ ما گژھی ژےٚ یِتھ پٲٹھۍ اگر ژٕ گژھکھ۔ یُس شخص یہِ دپہِ کہِ یپٲرۍ وتہِ پکنہٕ سۭتۍ گژھِ مےٚ یہِ، پتہٕ چھُ اللہ تعالیٰ برابر تمے طریٖقہٕ پکان، تِکیازِ اتہِ چھُنہٕ مکمل توکل، یا تہِ گژھِ اَسہِ بھروسہٕ آسُن۔ أڑۍ چھِ پننٮ۪ن یِمن نرٮ۪ن، زیادٕ پہم چھِ سانہِ ماجہِ کورِ، اللہ تعالیٰ کٔرِن تِمن سارنٕے ہدایت، یِمن منٛز چھُ صبر تہِ واریاہ کم آسان۔ زاو کٲنٛسہِ بچہِ، اللہ تعالیٰ دِیِن تمام بے اولادن اولادِ صالح۔ اگر وۄنۍ کٲنٛسہِ اللہ تعالیٰ ہن یہِ اولاد دیُت، یہِ گوٚو زیٚیہِ سۭتۍ ونُن صُبحٲے نیٚچوِس، گژھ پروردگارس چھُکھ حوالہٕ۔ مگر أمِس ماجہِ چھِنہٕ پَیی آسان أمۍ کٔمِس چھُ یہِ حوالہٕ کوٚرمُت۔ ییٚلہِ أمِس یہِ کرٛہِنۍ پنداو لاگہِ، کیٛازِ حض موجہِ، کیٛازِ لٲجتھس؟ ژےٚ اگر أمِس یہِ شِسترو کوٚر ٹھوسُتھ نرِ، کیٛازِ؟ موج دپان، یہِ چھِ بِچار ان پڑھ، أمِس کیٛاہ ونو؟ أمِس چھُ یی آمُت پرنہٕ وُنِس تام، یہِ ونہِ بِچٲر یی۔ یہِ چھُ دپان، نہ حض، یہِ حض چھُم امہِ موٗجوٗب أمِس بچس کوٚر تھوٚومُت، یہِ کڑِ نہٕ امہِ سۭتۍ، یہِ کڑِ نہٕ ووٹھ کینٛہہ۔ یہِ کڑِ نہٕ ووٹھ کینٛہہ۔ اور أڑۍ چھِ راتہٕ مۄنٛگلہٕ سٕنٛدۍ نم ژھٕنان نٲلۍ۔ وۄنۍ ییٚلہِ ژٕ بچہِ ساوہن، وٕچھ توحیٖدس منٛز کتُتھ چھے کمی۔ ییٚلہِ ژٕ بچہِ ساوہن، ژےٚ چھُے نہٕ توکلٕے۔ ژےٚ چھُے نہٕ توکلٕے وحدہ لا شریٖکس پٮ۪ٹھ۔ ژٕ چھُکھ أمِس شانس پٮ۪ٹھ ٹھاسان شراکھ۔ دپان، یہِ نہ حض کڑِ نہٕ امہِ سۭتۍ ووٹھ۔ کیٛاہ یِہوٚے چھا دیٖن اسہِ بوزنومُت محمد رسول اللہ؟ میانیو عزیزو تہٕ شفیقو، یتھ توحیٖدس پٮ۪ٹھ کٔرتو تُہۍ ہنا غور۔ گۄڈٕنیُک یُس اسہِ مطالبہٕ چھُ رۄبن کوٚرمُت، گۄڈٕنیُک مطالبہٕ، سُہ مطالبہٕ چھُ اسہِ ان التوحید اول الواجبات۔ گۄڈٕنیُک واجب ییٚمیُک اسہِ مطالبہٕ رۄبن کوٚر، سُہ چھُ توحیٖد۔ امہِ ورٲے چھُنہٕ کِہیٖنۍ کوٚرمُت رۄبن ذِکِر۔ رۄب فرماوُن، فاعلم انہ لا الہ الا اللہ۔ زٲنِو، کٕہٕنۍ تہِ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ جل شانہ۔ اسہِ کُس کلمہٕ چھُ تۄہہِ تہٕ اسہِ؟ شاباش۔ مےٚ سۭتۍ روٗزِو تُہۍ یتھ أڑِس گٲنٛٹس لگاتار۔ اسہِ کُس کلمہٕ مشترکہٕ؟ لا الہ الا اللہ۔ وۄنۍ وٕچھِ ہا بہٕ، تُہۍ چھِوا بوزٲنی یوتن کِنہٕ تُہۍ چھِو پران تہِ؟ اگر بہٕ کانٛہہ شخص یوٚتُتھ کھڑا کرن، وَن سا گوٚبرا ژٕ مےٚ اَمیُک معنی، یہِ لا الہ الا اللہ کیٛاہ گوٚو؟ جواب کیٛاہ یی اورٕ؟ شاباش۔ ہاں؟ چھُنہٕ کانٛہہ معبوٗد کٔمِس ورٲے؟ رۄبس ورٲے۔ اگر بہٕ أمِس ترجم کرن وٲلِس یہِ وَنہٕ کہِ وُنہِ چھُنہٕ چون ترجم مکمل کینٛہہ، تِکیٛازِ معبوٗد چھُ واریاہ۔ معبوٗد چھُ ہُمن تہِ، معبوٗد چھُ یِمن تہِ، معبوٗد چھُ یِمن تہِ۔ ییٚلہِ ژٕ وَنکھ کٕہٕنۍ چھُنہٕ معبوٗد رۄبس ورٲے، ترجم چھُے نہٕ کانٛہہ۔ اگر تۄہہِ کتاب التوحید پٔرمٕژ آسہِ ہا، محمد بن عبد الوہاب، سٲری پٔرِو رحمت اللہ علیہ۔ ییٚلہِ تِمو ووٚن لا الہ الا اللہ، کیٛاہ گوٚو؟ فرمووُکھ، لا معبود بحق الا اللہ۔ أسۍ چھِ اتھ ترجمہٕ کران، کٕہٕنۍ تہِ چھُنہٕ معبود برحق سوائے۔ وۄنۍ اگر مےٚ یوٚتُتھ کانٛہہ کھڑا گژھِ، ہے مولوی صٲب، یہِ برحقُک ترجمہٕ کتھ کوٚرُتھ ژےٚ؟ وۄنۍ چھُ أمِس دلیل ضروٗرت۔ دلیل کتہِ انو؟ شاباش۔ دلیل کڑو رۄب سٕنٛزِ کتابہِ منٛز۔ رۄب فرماوان پانے، اللہ هو الحق، یُس اللہ ژےٚ پٮ۪ٹھ کنٮ۪تھ معبود برحق زونتن، یہِ چھُے حق۔ گوٚو ییٚلہِ ژٕ ترجمہٕ کرکھ، ژٕ ونکھ، کٕہٕنۍ تہِ چھُنہٕ معبود برحق سوائے اللہ۔ امہِ پتن گژھی ژےٚ پَے آسُن، یہِ لا الہ الا اللہ مےٚ پوٚر، یہِ چھِ مےٚ جنتٕچ کُنٛز۔ سلف ٲسۍ فرماوان، دپان، من اتى بمفتاح لا اسنان له، یُس پگاہ قیامت کہِ دۄہ کُنٛز ہٮ۪تھ یی، مگر کُنٛز آسٮ۪س دندو ورٲے۔ کٕمو ورٲے؟ کُس دروازٕ گژھِ یَلہٕ؟ دروازٕ گژھیا یَلہٕ؟ أسۍ چھِ ونان، یُس یہِ لا الہ الا اللہ، یہِ چھِ جنت کہِ دروازٕچ کُنٛز۔ کُنٛز سۭتۍ گژھِ دروازٕ تیٚلہِ یَلہٕ، ییٚلہِ کُنٛزِ بٕتھِ کَنٮ۪تھ کیٛاہ آسن؟ دند۔ دپان، من اتى بمفتاح لا اسنان له فلم يفتح له۔ ییٚمۍ سُہ کُنٛز أنۍ پگاہ، یَتھ نہٕ دند آسن کینٛہہ، تٔمِس گژھِ نہٕ یہِ جنتُک دروازٕ یَلہٕ کینٛہہ۔ لہذا تُہۍ سٲری مُسلمان گٔژھِو زانٕنۍ کہِ ژھوٚرُے کلمہٕ پرُن تہِ لگہِ نہٕ کُنے۔ اتھ چھِ ستھ دند۔ کٔژ دند چھِس؟ ستھ۔ ستھ دند چھِ اتھ۔ ژھوٚرُے کلمہٕ پوٚر عبداللہ بن ابین تہِ۔ اتفاق چھُوا؟ ہاں؟ عبداللہ بن ابین تہِ پوٚر نا کلمہٕ؟ تٔمۍ پوٚر زیٚیہِ سۭتۍ کلمہٕ، ییٚمہِ سۭتۍ أمۍ سُنٛد اسلام گوٚو ظٲہِر۔ مگر یُس أمۍ سُنٛد باطن اوس، تتھ منٛز کیٛاہ اوس؟ تتھ منٛز اوس کفرٕے کفر۔ پرٛٮ۪تھ وقتہٕ اوس یہِ تکلیف ہٮ۪وان واتناوُن محمد رسول اللہ۔ تیوٗت چھُنہٕ اسہِ وۄپرن ہٕنٛدِ سۭتۍ نۄقصان، یوٗتاہ پننِس سٕنٛدِ سۭتۍ چھُ نۄقصان دیٖنس ووتمُت واتنہٕ۔ یُس صفس منٛز پھیٚکہِ سۭتۍ پھیوٚک رلٲیِتھ آسہِ، مےٚ چھُ باسان، یہِ ہیٚکہِ نہٕ مےٚ دھوکہٕ دِتھ کینٛہہ۔ مگر یہِ چھُ مے آسان موٗل پرٛاٹان۔ ساروی کھۄتہٕ دھوکہٕ چھُ مےٚ أمۍ سٕنٛدِ سۭتۍ لگان۔ اور أمِس چھِ شریعت چہِ ٹرمہِ منٛز ونان، أمِس اندر چھُ نفاق۔ عبداللہ بن ابین دیُت دھوکہٕ جنگِ احدس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹوٹل کۭژاہ تعداد ٲس جنگِ احدس منٛز گۄڈٕ؟ 1000۔ پتہٕ یُتھُے عبداللہ بن ابین دھوکہٕ دیُت، تتہِ کٔژ روٗدۍ؟ تتہِ روٗدۍ 700۔ تتہِ روٗدۍ 700۔ کِہیٖنۍ چھُنہٕ مسلہٕ۔ یِمو 300 واپس نیرنہٕ سۭتۍ لوٚگ پیغمبر کریٖمن پتہ منافق کُس کُس چھُ۔ ییٚلہِ سانہِ ماجہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ییٚلہِ تٔمِس پٮ۪ٹھ تہمت دِنہٕ آیہِ، صحیح بخاری کتاب التفسیر پٔرۍزیو سورہ نور، ییٚلہِ تٔمِس پٮ۪ٹھ تہمت دِنہٕ آیہِ، تہمت لاگن وول کُس اوس؟ عبداللہ بن ابی، کلمہ تو اس نے بھی پڑھا تھا، کلمہٕ پوٚر نا تٔمۍ۔ اہن حظ، یہِ ما چھُ چلان کہِ نہ حظ، وۄنۍ کینٛہہ نہ حظ چھُنہٕ پرواے، بہٕ تہِ چھُس ونان دیٖن، ژٕ تہِ چھُکھ ونان دیٖن، تہٕ وۄنۍ گژھِ یِتھے پٲٹھۍ پکُن تہٕ پکناوُن۔ نہ، دیٖن چھُ ژےٚ کینٛژن چیٖزن ہُنٛد مُطالبہٕ کران، کینٛژن چیٖزن ہُنٛد تقاضہٕ کران۔ عبداللہ بن ابین یوٗتاہ دُکھ واتنوو رسول اللہ صلی اللہ علیہ وسلم، رٮ۪تس چھُ بے قرار، رٮ۪تس چھُ بے چین، رٮ۪تس چھُنہٕ آرامٕے محمد عربی صلی اللہ علیہ وسلم، تِکیازِ تٔمِس آیہِ گرِکٮ۪ن تہمت دِنہٕ۔ اور یہِ گوٚو پیغمبر کریم علیہ الصلوۃ والسلام، تابحال چھُنہٕ کتھٕے، أمِس سانہِ ماجہِ کوٗتاہ آسہِ تکلیف ووتمُت اَمہِ تہمت سۭتۍ۔ أمِس سانہِ ماجہِ کوٗتاہ آسہِ تکلیف ووتمُت اَمہِ تہمت سۭتۍ۔ اور ییٚلہِ صحیح بخاریس اندر أسۍ یہِ واقعہ چھِ پران حضرت عائشہ سُنٛد رضی اللہ تعالیٰ عنہا، اگر تُہۍ عربیس منٛز پٔرِو، واقعی یِم عربی سمجھن وٲلۍ آسن، چشمہٕ چھِ گژھان نم پران پران کہِ حضرت عائشہ صدیقہ ہس کۄس کیفیت ٲس گژھان۔ ییٚلہِ حضرت عائشہ صدیقہ ہن ووٚن، دوٚپُن، مےٚ سۭتۍ کوٚر نہٕ تِتھ پٲٹھۍ، کٲشِر پٲٹھۍ اگر بہٕ وَنہٕ، مےٚ سۭتۍ کوٚر نہٕ تِتھ پٲٹھۍ خٲر پاٹھ رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہن یُتھُے ووٚن پیغمبر کریم صلی اللہ علیہ وسلم، مےٚ دیٖتو اجازت، بہٕ گژھٕ ہا مالیُن پننِس مٲلِس ماجہِ نِش۔ تَمہِ ساتہٕ کۄس کیفیت آسہِ؟ مگر یۄس پاک آسہِ، یۄس پاک دامن آسہِ۔ حضرت عائشہ صدیقہ ہن فرمو پانے، دوٚپُن، ییٚمِس صفوانس سۭتۍ مےٚ تہمت دِنہٕ آیہِ، مےٚ چھُنہٕ یہِ وُچھمُت تہِ کِہیٖنۍ۔ صفوان چھُ پانے ونان، مےٚ وُچھ پردس اندر ٲس یہِ موج۔ اور اس کے باوجود بھی منافق چھُ برونٛٹھ پکان، منافق چھُ کامیاب پننِس تہمتس منٛز گژھُن۔ مگر ییٚمِس بچایہِ حضرت اللہ جل چھُ، تٔمِس کُس واتنایہِ نۄقصان؟ لہذا گۄڈٕنیُک وٲجِب یُس یِم ستھ دند، تِکیازِ پتہٕ ما گژھِ یہِ سکِپ، یِم ستھ دند ونہٕ بہٕ تۄہہِ سرسری۔ تُہۍ تھٲیزیو یاد انشاءاللہ، لا الہ الا اللہ چھُ شروٗط، کنڈیشن۔ آسی تِم شروٗط ژےٚ، تیٚلہِ چھُ ژےٚ لا الہ الا اللہ پرُن صحیح۔ اگر کُنہِ تہِ شرطس منٛز تہِ نُقص اوسُے، بیٚیہِ دیٖزِ نظر پننِس کلمس۔ أسۍ چھِ نماز پران۔ نماز پرنہٕ برونٛٹھ چھِ أسۍ گۄڈٕ اژان باتھ روٗم، تتہِ کیٛاہ بناوان؟ أسۍ چھِ نلکس نِش گژھان، تتہِ بناوان وضوٗ۔ وضوٗ چھُ نمازِ خٲطرٕ شرط۔ ییٚلہِ شرط آسہِ، تیٚلہِ چھُ مشروع۔ ییٚلہِ وضوٗ چھُ، تیٚلہِ چھے نماز۔ ییٚلہِ نہٕ وضوٗ چھُ، تیٚلہِ چھِنہٕ نماز۔ ژےٚ چھُے پوٚرمُت لا الہ الا اللہ، اتھ چھِ ژےٚ شرط۔ اگر ژےٚ تِمن شرطن پٮ۪ٹھ عمل چھے، تیٚلہِ چھُے لا الہ الا اللہ صحیح۔ اگر نہٕ شرطٕے چھُے، تیٚلہِ چھُنہٕ لا الہ الا اللہ صحیح کینٛہہ۔ وۄنۍ کٔژ دند چھِ اتھ کُنہِ؟ کٔژ حظ؟ یاد تھٲیوا؟ گۄڈٕنیُک دند اتھ کُنہِ، سُہ گوٚو العلم۔ ژےٚ گژھی امہِ کلمُک آسُن مکمل علم۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، من قال لا الہ الا اللہ عالما بہ، ییٚمۍ لا الہ الا اللہ زٲنِتھ پوٚر، أمِس آسہِ پَے، اتھ منٛز چھُ نفی بیٚیہِ چھُ اثبات۔ اتھ منٛز چھُ مےٚ امیُک ترجم تہِ پتہ، امیُک تقاضہٕ پتہ، امچہِ معرفت پتہ۔ فرموکھ، دخل الجنہ۔ یہِ کوٚت گژھِ؟ جنتس منٛز۔ گۄڈٕنیُک شرط کیٛاہ چھُ وۄنۍ؟ علم۔ تۄہہِ چھُ پرُن، زانُن۔ نمبر 2، سُہ گوٚو یقین۔ لا الہ الا اللہ ییٚمہِ ساتن سانہِ زیٚوِ نیرِ، ژےٚ گژھی اتھ پٮ۪ٹھ پرنس پٮ۪ٹھ آسُن یقین۔ آ، واقعی چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ برحق سوائے۔ اگر ژےٚ شک کوٚرُتھ نہ حظ، اولاد چھُ رۄب تہِ دِوان، تہٕ بیٚیہِ اگر پتہٕ کُنہِ ساتن بہٕ دٔچھُن کھووُر تہِ گژھٕ تہٕ تتہِ تہِ چھُ مےٚ رژھِ ہنا میلان۔ مۄکلیو، گوٚے ژےٚ شک رۄب سٕنٛدِس اتھ وحدٲنیتس منٛز۔ مۄکلیو چون یہِ وُنہِ پرُن لا الہ الا اللہ۔ وۄنۍ ما روٗدُے ژےٚ یقین اتھ لا الہ الا اللہ؟ گویا دوٚیِم دند یُس اتھ لا الہ الا اللہ چھُ، سُہ چھُ یقین۔ کٔژ گٔے؟ زٕ۔ نمبر 3، سُہ گوٚو الانقیاد۔ یہِ لا الہ الا اللہ تقاضہٕ چھُنہ کران، ژٕ گژھکھ برابر روزُن اتھ پٮ۪ٹھ فرمانبردار۔ لا الہ الا اللہ کیٛاہ گوٚو؟ شاباش۔ کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے، ژٕ گژھکھ فرمانبردٲری اتھ کرُن۔ کینٛہہ تہِ ییٖتن مُصیٖبت یِیِن، خوشی ٲسِن، غم ٲسِن، ژےٚ چھُے پنُن معبوٗدِ برحق زانُن کُس؟ ژٕ گژھکھ أتھۍ پتہٕ پتہٕ پکُن، تیٚلہِ چھُکھ ژٕ کامیاب۔ نمبر 4، سُہ گوٚو القبول۔ ییٚلہِ ژےٚ لا الہ الا اللہ پوٚرُتھ، ژٕ گژھکھ یہِ ایٚکسیپٹ تہِ کرُن۔ نتہٕ اگر عبداللہ بن ابین زیسیتن پوٚر، قبول کوٚر نا، تٔمۍ کوٚر نہٕ قبول۔ اَسہِ چھُ برابر نہ حظ، وۄنۍ چھِنہ مُسلمانٕے، اَدٕ وۄنۍ کمٕے پہم چھِ تہٕ مگر پکان چھُ اوٗرۍ۔ نہ، قیامت کہِ دۄہ گژھِ پرٛژھٕ گٲر۔ کٔژ شرط گٔے؟ ژور۔ پوٗنٛژِم شرط چھُ الصدق۔ یہِ ژےٚ زیٚوِ سۭتۍ پوٚرُتھ لا الہ الا اللہ، چون دِل گژھِ اتھ کرُن تصدیق۔ شیٚیِم چھُ المحبہ، ژےٚ گژھی اتھ کلمس سۭتۍ آسُن محبت۔ یہِ چھُنہٕ زیٚوِ سۭتۍ ونُن مےٚ حظ چھُ یہِ محبت کلمس سۭتۍ۔ ژٕ گژھکھ عملی طور ہٲوِتھ دیُن، واقعی چھُ مےٚ کلمس پٮ۪ٹھ یقین۔ کٔژ گٔے؟ کٔژ دند آیہِ؟ وۄنۍ چھُ سٔتِم تہٕ ٲخری، سُہ گوٚو الاخلاص۔ ژےٚ گژھی لا الہ الا اللہ پرنس منٛز آسُن اخلاص۔ ییٚمۍ لا الہ الا اللہ یِتھ پٲٹھۍ پوٚر یِمو شروٗطو سان، سُہ چھُ مکمل کامیاب۔ ییٚتہِ وٕچھِو تُہۍ حدیث مبارک آسیو تۄہہِ عام بوٗزمُت۔ صحابی اکھ سوٗز یمن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما سٕنٛز روایت۔ تٔمِس صحابیس کیٛاہ چھُ ناو؟ شاباش۔ حضرت معاذ ابن جبل رضی اللہ تعالیٰ۔ معاذ ابن جبل ییٚمہِ ساتہٕ یمن سوٗزُکھ، أمِس کتہِ ووٚن پیغمبر کریم صلی اللہ علیہ وسلمو، تِمن ؤنۍ زِ وضوٗ ٲسۍزیو کران یِتھ پٲٹھۍ، تِمن ؤنۍ زِ نماز پٔرۍزیو یِتھ پٲٹھۍ، تِمن ؤنۍ زِ زکوٰۃ دیٖزیو مالس، تِمن ؤنۍ زِ گۄڈے ہُتھ پٲٹھۍ تہٕ روزٕ تھٲیزیو یِتھ پٲٹھۍ۔ نہ، معاذ ابن جبلس فرمو نبی رحمت صلی اللہ علیہ وسلم، دوٚپنس، انک تأتی قوما من اہل الکتاب، ژےٚ چھُے سُہ قوم بٕتھِ کنٮ۪تھ یِمن تُہۍ ونان چھِو یِم چھِ اہلِ کتاب۔ چٲنۍ دعوت کیٛاہ گژھِ گۄڈٕ تِمن آسُن؟ تِمن دیٖزِ دعوت، فليكن أول ما تدعوهم إليه شهادة أن لا إله۔ اے معاذ، ییٚلہِ ژٕ اہلِ کتابن نِش واتکھ، گۄڈٕنِچ دعوت دیٖزِ تِمن۔ یہِ گوٚو باقٕے لاسٹس، تِکیٛازِ یہِ چھے بُنیاد، ژےٚ چھُے مکانس کٕن دیُن، یہِ کٕن گژھِ مضبوٗط گژھُن۔ دوٚپنس، تِمن دیٖزِ دعوت، کٕہٕنۍ تہِ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ جل شانہ۔ وفي رواية، بیٚکِس روایتس اندر چھُ، إلى أن يوحدوا الله۔ اے معاذ، ییٚلہِ اہلِ کتابن نِش واتکھ، تِمن دیٖزِ توحیٖدس کُن دعوت۔ فإن هم أطاعوا لذلك، فإن هم أطاعوك لذلك۔ اگر تِمو اہلِ کتابو منٛز کٲنٛسہِ مونُے یہِ توحیٖد، کٲنٛسہِ مونُے یہِ کلمہٕ، تمہِ پتن پٔکۍ زِ ژٕ دوٚیمِس سٹیپس پٮ۪ٹھ۔ سُہ کیٛاہ چھُ؟ فَاعْلِمْهُمْ أَنَّ اللَّهَ افْتَرَضَ عَلَيْهِمْ خَمْسَ صَلَوَاتٍ۔ تمہِ پتن ؤنۍزٮ۪کھ کہِ تۄہہِ پٮ۪ٹھ چھِ اللہ تعالیٰ ہن کٔژ نماز فرض کرِمٕژ؟ پانٛژھ۔ سٹیپ باے سٹیپ چھُ دیٖن یِوان واتناونہٕ۔ ییٚلہِ وۄنۍ نماز ژٕ تِمن ونکھ، فی کل یوم و لیلہ، دۄہس تہٕ راتس کٔژ نماز؟ کٔژ حض؟ پانٛژھ۔ فإنهم أطاعوك لذلك۔ اے معاذ، ییٚلہِ تِم وۄنۍ نماز تہِ پرٕنۍ لاگن، تمہِ پتن ؤنۍزِ تِمن، فاعلمهم أن الله افترض عليهم صدقة۔ تۄہہِ پٮ۪ٹھ چھِ اللہ تعالیٰ ہن زکوٰۃ کٔرمٕژ فرض۔ مےٚ ؤنۍتو تُہۍ، یتھ حدیثس منٛز معاذ بن جبلس یۄس نصیحت کٔر نبی رحمت صلی اللہ علیہ وسلم دعوت کٮ۪ن اصوٗلن منٛز، گۄڈٕنِچ دعوت کیٛاہ ٲس تیٚلہِ؟ شاباش۔ کیٛاہ حض؟ گۄڈٕنِچ دعوت ٲس اللہ تعالیٰ سُنٛد توحیٖد۔ تِکیٛازِ توحیٖد چھُ اساس، توحیٖد چھُ بُنیاد۔ ساروی کھۄتہٕ عظیٖم عبادت۔ اسلامس کٔژ رُکُن چھِ؟ شاباش۔ اسلامس کٔژ رُکُن؟ پانٛژھ۔ پوٗنٛژِم کُس چھُ؟ حج بیت اللہ، یتھ سٲرسٕے مجمس دِیِن توفیق رب ذوالجلال۔ اللہ تعالیٰ کٔرِنو تۄہہِ تِم وسٲیِل پٲدٕ تاکہِ تُہۍ تہِ وٲتِو زیارت بیت اللہ خٲطرٕ۔ شوق چھُنا سارنٕے؟ مگر یُس زیارت بیت اللہ کرنہٕ خٲطرٕ گژھان چھُ، چاہے عمرہ کٔرتن یا سُہ حج کٔرتن، بڑٕ خۄش چھِ گژھان یِم الفاظ۔ مےٚ ووٚن نا زیٚوِ سۭتۍ یوتن پرُن لگہِ نہٕ کُنے، ییٖتِس کالس نہٕ پرنس سۭتۍ کیٛاہ آسہِ؟ کیٛاہ آسہِ؟ تصدیق بالقلب۔ یُتھُے نیت یِم کران چھِ میٖقات پٮ۪ٹھ، زبانن پٮ۪ٹھ چھُ تلبیہ آسان۔ تلبیہ کیٛاہ چھُ؟ لبیک اللہم لبیک۔ لبیک اللہم لبیک۔ وٕچھو امہِ پتن، لبیک لا شریک لک لبیک۔ یہِ چھُ زیو بس۔ اتھ سۭتۍ چھُیی نہٕ أمۍ سُنٛد دِل۔ یُس یہِ ونہِ لبیک لا شریک لک لبیک، رۄبا بہٕ چھُسے حٲضِر، بیٚیہِ چھُسے بہٕ ییٚمہِ کتھِ ہٕنٛز گوٲہی دِوان، ژٕ چھُکھ وحدہ لا شریک۔ یُتھُے تلبیہ مۄکلاوُن، یہِ شرکس منٛز آسان مبتلا۔ یہِ چھُ پانہٕ آسان شرکس منٛز مبتلا۔ یہِ چھُ پانہٕ آسان سُنتس منٛز ترٲوِتھ بدعاتن منٛز مبتلا۔ مگر ہپٲرۍ چھِ زیو چلان، لبیک لا شریک لک لبیک، ان الحمد والنعمة لک والملک، ہاں، لا شریک لک۔ اگر ژٕ یہِ گوٲہی چھُکھ دِوان، رۄب چھُ وحدہ لا شریک، تیٚلہِ تھٲیزِ یقیٖن تہِ تٔمۍ سٕے پٮ۪ٹھ کہِ اگر مےٚ کُنہِ ساتہٕ تکلیٖف واتہِ، سُہ آسہِ کٔمۍ سٕنٛدِ طرفہٕ؟ ژےٚ چھُے نا قضا تہٕ قدر پوٚرمُتُے؟ ژےٚ چھُے نا تقدیٖرس پٮ۪ٹھ ایٖمان پوٚرمُتُے؟ ژےٚ چھُے نا یہِ باب القضا تہٕ قدر گوٚمتُے ذہنس منٛز کُنہِ ساتہٕ؟ اگر مےٚ کُنہِ ساتہٕ تکلیٖف واتہِ، یہِ آسہِ از طرفِ حضرت اللہ، مگر زیٚوِ پٮ۪ٹھ چھُ مےٚ لبیک لا شریک لک، معموٗلی چھُ مےٚ تپھ کھسان، بہٕ چھُس بیٚیِس پننِس گرِکِس تہِ ونان، فون تہِ کران، نہ حض وۄنۍ کٔرۍزیو توتہِ یِتھ پٲٹھی نیٚبرٕ کنی تھوڑا وۄنۍ، تاکہِ بٮ۪مار پیوس بہٕ، تپھ کھوٚت مےٚ تہٕ خبر مےٚ ما دی اللہ تعالیٰ شفا۔ چون یہِ توکل کوٚت گوٚو؟ چون یہِ لبیک لا شریک لک پرُن کوٚت گوٚو؟ میانیو عزیزو، یتھ دورس منٛز چھُ جہالت کٲفی۔ ییٚتہِ نہٕ تۄہہِ شک آسِوٕ کہِ علم پھٔہلیو واریاہ، پھٔہلان چھُ الحمدللہ۔ ییٚلہِ ییٚلہِ شرک پھٔہلیو، اللہ تعالیٰ ہن سوٗزۍ پنٕنۍ سپہ سالار، یِم زن رۄب سُنٛد توحیٖد ٲسۍ اُمتس تام واتناونٕچ کوٗشش۔ ہے وہ موجود، یِم زن رۄب سٕنٛدِس توحیٖدس کُن دعوت دِن۔ گۄڈٕنیُک وٲجِب، سُہ چھُے ژےٚ یہِ رۄب سُنٛد توحیٖد۔ نمبر 2، أن التوحيد هو الغاية۔ یہِ چھُ مقصد، یہِ توحیٖد، التي خلق الله الخلق لأجلها۔ اَمے توحیٖد باپتھ کٔرۍ اللہ تعالیٰ ہن یہِ مخلوق پٲدٕ۔ وما خلقت الجن والإنس إلا ليعبدون۔ اہلِ تفسیٖر یِم چھِ، تِم چھِ ونان لیعبدون معنی گوٚو لیوحدون۔ وما خلقت الجن والإنس إلا ليوحدون۔ یِم گژھن توحیٖد زانن وٲلۍ آسُن، اَمے خٲطرٕ کٔرۍ مےٚ یِم پٲدٕ۔ باقٕے مفسر لیکھان لیعرفون، مےٚ کٔر جِن اِنسان پٲدٕ اَمہِ موٗجوٗب تاکہِ یِم پرٛزناوَن کٔمِس؟ اللہ تعالیٰ۔ بیٛاکھ مفسر لیکھان، دپان اَمیُک معنی گوٚو لیعبدون، لیطیعون، تُہۍ گٔژھِو فرمان بردٲری کرٕنۍ کٔمۍ سٕنٛز؟ اللہ تعالیٰ۔ اَمے خٲطرٕ کٔرۍ اللہ تعالیٰ ہن جِن تہٕ اِنسان پٲدٕ۔ مگر نمازو سۭتۍ لٔگۍ ڈٮ۪کن داغ۔ اصل چھُ الحمدللہ، نماز چھِ اکھ عظیٖم عبادت۔ ڈٮ۪کن دِتۍ اَسہِ داغ، سانٮ۪ن عملن گوٚژھ نہٕ پگاہ وُڑوٕنۍ گرد بناوُن رۄبِ ذوالجلال کینٛہہ۔ ییٚلہِ ڈٮ۪کہٕ نٮ۪مراوکھ، ییٚلہِ ڈٮ۪کہٕ نٮ۪مراوکھ، ییٚتہِ نہٕ ظٲہری نٮ۪مراوکھ، ییٚلہِ ژٕ ڈٮ۪کہٕ پنُن نٮ۪مراوکھ، چون دِل تہِ گژھِ اَمہِ ساتہٕ نم۔ نہ دپکھ ژٕ، بہٕ چھُس وُنہِ مجبوٗری سببہٕ یوٚتُتھ یہِ پنُن ڈٮ۪کہٕ نٮ۪مراوان، نتہٕ چھُ مےٚ اصل مقصد پھلٲنۍ جایہِ نیرُن۔ سُہ چھُنہٕ توحیٖد۔ سُہ چھُنہٕ توحیٖد۔ رۄب فرماوان، قل هل ننبئكم بالأخسرين أعمالا۔ کیٛاہ بہٕ ما دِمو تۄہہِ خبر یا رسول اللہ صلی اللہ علیہ وسلم کہِ قیامت کہِ دۄہ آسن واریاہ عمل کرن وٲلۍ خسارس منٛز؟ اخسرین، اتھ چھُنہٕ خاسرین کینٛہہ، اتھ چھُ اخسرین، یہِ چھُ اسمِ تفضیٖل۔ ساروی کھۄتہٕ بٔڑِس خسارس منٛز۔ کم حض لُکھ؟ اے اللہ، دپان، الذين ضل سعيهم في الحياة الدنيا۔ یِمو دُنیاہس منٛز ییٖژاہ محنت کٔر، ییٖژاہ محنت کٔر، ییٖژاہ کوٗشش کٔر، نماز، روزٕ، زکوٰۃ، حج، اخلاق، تجارت، معاملات، رٕژر، خٲر، تمام کوٚر تِمو۔ مگر سۭتی فرموکھ، ويحسبون أنهم يحسنون۔ یِمن حض چھُ گُمانٕے یوت یا رسول اللہ صلی اللہ علیہ وسلم کہِ یِمو کوٚر صحیح، یِمو کوٚرُے رٕژر، مگر چھُنہٕ سُہ رٕژر۔ ییٚلہِ نماز آسی قرآن و سنتس خلاف، یہِ چھے واپس۔ ییٚلہِ چانہِ روزٕ آسن قرآن و سنتس خلاف، یہِ تہِ چھے واپس۔ ییٚلہِ چٲنۍ زکوٰۃ دِنۍ آسہِ قرآن و سنتس خلاف، یہِ تہِ چھے واپس۔ ییٚلہِ چون حج آسہِ قرآن و سنتس خلاف، یہِ تہِ چھُے۔ چون عرفات گژھُن دی نہٕ فٲیدٕ کانٛہہ، چون جمرات گژھُن دی نہٕ فٲیدٕ کانٛہہ، چون مزدلفہس منٛز روزُن دی نہٕ فٲیدٕ کانٛہہ، چون جبل رحمتس نِش دعا کرُن دی نہٕ فٲیدٕ کانٛہہ۔ اگر ژےٚ اتھ منٛز اوسُے ذرہ برابر تہِ، اتھ منٛز توحیٖدس منٛز نقص۔ یِمے گٔے تِم عملہٕ یِمن پگاہ ہباء منثورا بنایہِ رب ذوالجلال۔ اور ساروی کھۄتہٕ بوٚڑ طوٗفان چھُ یہِ، بہٕ چھُس سمجھان پننِس پانس بوٚڑ داعی، بہٕ چھُس پننِس پانس سمجھان بہٕ چھُس سُنت زِندٕ کرن وول، مگر یوٗتاہ أمۍ سٕنٛدِ سۭتۍ چھُ سُنتن مجروح گژھان، یوٗتاہ أمۍ سٕنٛدِ سۭتۍ چھُ سُنتن نۄقصان واتان، یہِ چھُنہٕ أمِس پَے آسان۔ بظٲہِر چھُ باسان مےٚ کٔر عملٕے۔ تۄہہِ آسِوٕ بوٗزمُت، فرموو رسول اللہ صلی اللہ علیہ وسلمو، قیامت کہِ دۄہ یِن جہنمس گۄڈٕنیتھ کٔژ شخص ترٛاونہٕ؟ کٔژ؟ یاد چھا؟ بوٗزمُت چھا؟ یتھ مسجد منٛز چھا خطبہٕ گژھان تِژھ؟ وُنہِ نہٕ کینٛہہ۔ ترٛےٚ شخص یِن قیامت کہِ دۄہ جہنمس منٛز ترٛاونہٕ۔ بہٕ چھُس پننہِ جایہِ سمجھان، جہنمس منٛز گژھِ سُے، ییٚمۍ نہٕ اسلام آسہِ قبوٗل کوٚرمُت کینٛہہ۔ چھا خۄش فہمی وُنہِ یہِ؟ ییٚلہِ بہٕ یہِ حدیث پران پران گوس، مےٚ وُچھ گۄڈٕنیُک جہنمس منٛز گژھان، امہِ حدیث مطابق، سُہ شخص ییٚمۍ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز پنُن پان دیُت، مگر جہنمس۔ دوٚیِم، قاری، قرآن پران، لوٗکن پرناوان۔ حدیث آسہِ یہِ بڑِ بڑِ پران، خیرکم من تعلم القرآن، مگر جہنمس منٛز۔ ترٛیٚیِم، جواد، خرچاون وول، یُس رۄب سٕنٛدِ وتہِ منٛز اوس لچھن منٛز خرچاوان، مگر جہنمس۔ بہٕ چھُس پننہِ جایہِ اتھ حدیث مبارکس پٮ۪ٹھ سونٛچان کہِ گژھِ آسُن بُتن پرستش کرنہٕ وول، گژھِ آسُن غٲرن نہ منُن۔ مگر اتہِ چھِ ترٛےٚ تِم یِمن بُتھ کیٛاہ چھُ؟ کیٛاہ چھُ؟ عبداللہ، عبدالرحمان، عبدالرحیم، عامر، عمر، عرفان، یِمے ناوٕکۍ۔ اما یِمن کُس چیٖز چھُ تیٚلہِ اتھ منٛز نقص تہٕ خلل؟ یِمو چھِ عملہٕ کرِمژ، پہاڑ بنٲومٕتۍ عملن ہٕنٛدۍ، مگر عملہٕ چھکھ نہٕ آسمژ اللہ تبارک و تعالیٰ سٕنٛدِ رضا خٲطرٕ، خٲلی دِکھاوٕ۔ خٲلی چھُ دِکھاوٕ اتھ۔ یِمن ترٛٮ۪نوٕنی ونہِ رۄبِ کائنات، تُہۍ چھِو پننٮ۪ن عملن منٛز اَپُز۔ بظٲہِر کیٛاہ کٔر یِمو؟ شاباش۔ عمل کٔرکھا؟ ہے، قرآن پرنووُن، ہاں، لچھ رۄپیہِ تہِ دِتُن، نٮ۪بر تہِ درٛاو، عملے کٔرٕن بظٲہِر، مگر یہِ چھُ سُہ بۄہر، یہِ چھُ سُہ ٹھیلہٕ، ییٚتہِ پٮ۪ٹھ عملہٕ ترٛاوان اوس، اتھ ٹھیلس اوس تلہٕ کنٮ۪تھ گوٚد یَلَے، اتھ منٛز اوس بوٚڑ بارٕ گوٚل یَلَے، اپٲرۍ اوس یہِ پٮ۪ٹھٕ عملہٕ ترٛاوان، بۄن کِنۍ آسِم ژلان۔ یُتھُے پگاہ یہِ رۄبس ووٚن، "رۄبا، مے کوٚر یہِ تہِ، مے کوٚر یہِ تہِ، مے کوٚر یہِ تہِ۔" أمِس فرمایہِ رۄب، "عملے کرٮ۪تھ ژےٚ، مگر یِمن عملن بنوو مےٚ ژےٚ مےٚ وٕنکیٚنس وۄڈٕوٕنۍ گرد۔" ہباء منثورا تریو تۄہہِ یِتھ پٲٹھۍ فکرِ۔ صُبحٲے ؤتھزیو کُنہِ ساتن، ییٚلہِ دارِ کِنۍ چھُنہ پٮ۪وان آفتابٕچ کِرن، پتہٕ اگر کمرس منٛز آسہِ معموٗلی گرد، سُہ چھُ امہِ کِرنہِ مٔنٛزۍ یِوان زبردست بوزنہٕ۔ جمع ہٮ۪کوا کٔرِتھ؟ جمع ہٮ۪کوا کٔرِتھ؟ یی چھُ یِہٕنٛزن عملن گژھان، یِمن ذرہ برابر نقص آسہِ توحید و سنت۔ لہذا اسہِ چھُ یہِ توحید و سنت زانُن تہٕ سمجھُن۔ لہذا أسۍ چھِ اللہ تبارک و تعالیٰ ہن اَمے توحید باپتھ پٲدٕ کٔرمٕتۍ۔ نمبر 3، سُہ گوٚو أن التوحيد هو حق الله الأعظم على العباد كافة۔ تمام انسانیتس پٮ۪ٹھ یُس رۄب سُنٛد گۄڈٕنیُک حق، سُہ چھُ یِہوٚے توحید۔ یِہوٚے توحید۔ ییٚلہِ دَپان، ہے، یَتھ مسجد منٛز، اَتہِ ٲس ہے اَکٕے دعوت آسان، دعوتِ توحید۔ ہے، پھلٲنۍ جایہِ اوس اجتماع، اَتہِ کیٛاہ چھُ بوزُن؟ تَتہِ آسہِ یہِ وَنان تِم کیٛاہ؟ خٲلی توحید۔ أسۍ چھِ بیڈٕے دِوان، بیڈٕے مضبوٗط گژھِ ہا، یِم أسۍ پٮ۪ٹھٕ پۄہر کھالہو، پتہٕ اگر کۭتیاہ تہِ بِنِل یِہن، یِم تہِ ہن نہٕ ؤسۍ۔ ییٚلہِ مےٚ وُنہِ بیڈٕے بنوو کمزور، مےٚ بیڈسٕے منٛز رۄب سٕنٛدِس ذاتس سۭتۍ، أمۍ سٕنٛدٮ۪ن صفاتن سۭتۍ شریٖک۔ ربوبیت، توحیدس چھِ ترٛےٚ قٕسم۔ اکھ گٔے ربوبیت۔ رۄب فرماوان، اگر تُہۍ تِمن پرٛژھِو، یہِ زٔمیٖن آسمان کٔمۍ کوٚر پٲدٕ، لَیَقُولُنَّ اللَّهُ، تِم ونن، یہِ کوٚر کٔمۍ پٲدٕ؟ ربوبیتس اقرار۔ ییٚلہِ وۄنۍ الوہیت ژٕ وٕچھکھ، عبادتس قٲبِل اگر کانٛہہ ذاتِ مقدسہ چھُ، سُہ چھُ وحدہ لا شریک۔ عبادتس قٲبِل، ژےٚ آسی دعا منٛگُن، کٔمِس منٛگکھ؟ کٔمِس حض؟ ژےٚ آسی دعا منٛگُن، ژےٚ آسی مدد منٛگُن، ژےٚ آسی طواف کرُن، ژےٚ آسی رکوع کرُن، ژےٚ آسی سجدٕ کرُن، ژےٚ آسی جانور کرُن، ہاں، جانور آسی ذبح کرُن، جانور آسی ذبح کرُن، ژےٚ آسی نظر۔ کُنہِ ساتہٕ چھُ اِنسان نظر تھاوان، اگر مےٚ یِتھ پٲٹھۍ گوٚو تہٕ تیٚلہِ کَرٕ بہٕ یہِ۔ حضرت عمر ابن الخطاب چھُ منع کران، دَپان، نظر گژھِ نہٕ تھاوٕنۍ۔ وۄنۍ ییٚلہِ کٲنٛسہِ نظر مٲنۍ، تیٚلہِ چھُ تٔمِس تَمہِ پَتہٕ سُہ مُکمل کَرٕنۍ۔ تیٚلہِ چھُس مُکمل کَرٕنۍ۔ نَتہٕ گژھِ نظر تھاونٕچ۔ معموٗلی چھُ بٮ۪مار گژھان، اِنسان چھُ اَمے ساتہٕ وَنان، وۄنۍ دیٖزِ أمِس اے اللہ شفا، اَمہِ پَتہٕ دِمہٕ بہٕ، بہٕ کَڑَن نٮ۪بر کُن جانور یا بہٕ کَرَن جانور ذبح۔ اگر أمۍ نظر مٲنۍ وۄنۍ، وۄنۍ چھس مُکمل کرٕنۍ۔ پتہٕ چھُ جانور ذبح کرنس تہِ طریٖقہٕ تھاوُن یاد۔ ییٚلہِ ژٕ جانور ذبح کرکھ، ژےٚ چھے اُمید، کٔمۍ سٕنٛدِ خٲطرٕ چھے تھاوُن؟ کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄب سٕنٛدِ خٲطرٕ۔ ژےٚ چھے نماز، روزٕ، زکوٰۃ، حج، یہِ چھُ سورُے رۄب سٕنٛدِ خٲطرٕ۔ توکل، نٮ۪مُن، یہِ چھُ سورُے رۄب سٕنٛدِ خٲطرٕ۔ عبادتس قٲبِل چھُ بس اکھ ذات، سُہ چھُ حضرت اللہ۔ کرن واجِنۍ ذات چھُ وحدہ لا شریک، دِنہٕ واجِنۍ ذات چھُ وحدہ لا شریک۔ خٲر شر ییٚمہِ ساتن ژےٚ واتی، مےٚ چھُ ایمان اوٚنمُت۔ ایمان آسیو تۄہہِ یاد، آمنت باللہ وملائکتہ۔ ہاں، پتہٕ کیٛاہ چھُ؟ وکتبہ ورسلہ۔ ہاں، والیوم الآخر والقدر خیرہ شرہ۔ ہاں، یہِ من اللہ تعالی والبعث بعد الموت۔ ژےٚ چھُے ایمان یاد کہِ خٲر واتہِ مےٚ یا شر واتہِ مےٚ، یہِ آسہِ مےٚ کٔمۍ سٕنٛدِ طرفہٕ؟ اہن حض، یہِ کتہِ واتنایہِ؟ یہِ کتہِ واتنایہِ؟ وۄنۍ اگرے رۄبن کانٛہہ تکلیف مےٚ ترٛوو، سُہ چھُنہٕ کٕہٕنۍ تہِ تکلیف یتھ نہٕ اللہ تعالیٰ ہن دوا چھُ سوٗزمُت، فرمو رسول اللہ۔ لہذا یُس یہِ توحیدُک مسلہٕ چھُ، اسہِ چھُ یہِ حق اللہ تعالیٰ سُنٛد۔ حضرت معاذ بن جبل فرماوان رضی اللہ تعالیٰ عنہ، "كنت رديف النبي صلى الله عليه وسلم على حمار"۔ بہٕ اوسُس سوارِ پٮ۪ٹھ سوار رسول رحمتن سۭتۍ علیہ الصلوۃ والسلام۔ فقال لي يا معاذ، نبی رحمت صلی اللہ علیہ وسلم فرماوان معاذ بن جبلس، "أتدري"، کیٛاہ ژٕ چھُکھ زانان، "ما حق الله على العباد"، اللہ تعالیٰ سُنٛد حق کیٛاہ چھُ بندن پٮ۪ٹھ؟ "وما حق العباد على الله"، اور بندن کیٛاہ چھُ حق اللہ تعالیٰ سُنٛد؟ فرماوان، "قلت الله ورسوله أعلم"۔ قال حق الله على العباد أن يعبدوه ولا يشركوا به۔ رب سُنٛد حق چھُ بندن کہِ عبادت شوٗبہِ بس وحدہ لا شریکس، تٔمِس سۭتۍ ٹھہرٲوزیو نہٕ شریٖک۔ اور بندٕ سُنٛد حق، وحق العباد على الله أن لا يعذب من لا يشرك بالله شيئا۔ ربس چھُ حق بندن ہُنٛد یہِ، یہِ گژھِ نہٕ تِمن عذاب دیُن کینٛہہ، یِم زن نہٕ اللہ تعالیٰ سۭتۍ آسن شریٖک ٹھہراوان، یعنی یِم موحد آسن، تِمن گژھِ نہٕ رب عذاب دیُن کینٛہہ، نہ چھُ تِمن رب عذاب دِوان۔ ییٚتہِ اوس مؤذن رسول صلی اللہ علیہ وسلم۔ کیٛاہ اوسُس ناو؟ بہٕ چھُس یاد پاناوان، حضرت بلال رضی اللہ تعالیٰ عنہ۔ تٔمۍ سُنٛد آسیو تۄہہِ بوٗزمُتُے، سُہ سوکھا تَژِ سیٚکہِ پٮ۪ٹھ کِنہٕ تُرنہِ سیٚکہِ پٮ۪ٹھ؟ تَژِ۔ زیٚوِ منٛز کیٛاہ اوس نیران؟ ہاں؟ توحید۔ احد۔ احد۔ مےٚ کوٚر اسلام قبول، مےٚ پوٚر اشہد ان لا الہ۔ یہِ چھِ گوٲہی۔ ژےٚ چھُے سفیان ثوری رحمت اللہ علیہ۔ سفیان ثوری چھُ یوٗت ودان مکہ پکان پکان۔ یہِ اوس مکہ المکرمہ کُن پکان، انتہٲئی اوس ودان سفیان ثوری رحمت اللہ علیہ۔ أمۍ سُنٛد شاگرد، ناو تھٲوزیو یاد، أمِس چھُ شاگردس ناو مجیب بن موسیٰ رحمت اللہ علیہ۔ یہِ چھُ پننِس استادس ونان، اے استاد، اے سفیان، یوٗت کیٛازِ ژٕ ودان؟ ژٕ کیٛازِ یوٗت ودان؟ کیٛاہ ژےٚ چھُیا پننٮ۪ن گُناہن ہُنٛد یوٗت خوف؟ پننٮ۪ن خطاہن ہُنٛد یوٗت خوف؟ سفیان ثوری چھُ أمِس ونان پننِس شاگردس، دپان چھُس، نہ، گُناہن پٮ۪ٹھ چھُس نہٕ بہٕ تیوٗت ودان کینٛہہ، یوٗتاہ بہٕ یتھ چیٖزس پٮ۪ٹھ چھُس ودان کہِ مےٚ گوٚژھ نہٕ رب توحید نیُن، مےٚ گوٚژھ نہٕ رب دِلہٕ منٛز وحدانیت کڑُن، مےٚ گوٚژھ نہٕ رب دِلہٕ منٛز یہِ توحیدٕچ اساس تہٕ نعمت کڑٕنۍ۔ اتھ پٮ۪ٹھ چھُ سفیان ثوری انتہٲئی ودان۔ یِم چھِ سٲنۍ اسلاف۔ یِمو اسلافو امہِ توحید باپتھ زُو دیُت قومس، مگر توحید نِش ہٹے نہٕ۔ کۭتیاہ تکلیف، کۭتیاہ تکلیف۔ طائفس اندر گوٚو محمد رسول اللہ۔ یِم زن حج عمرہ چھِ کران، یِم چھِ تور گژھان، تتہِ چھِ ہنا پٮ۪وان نہ سُہ اکھ تذکیر چھُ گژھان کہِ کیٛاہ منظر آسہِ ہا تَمہِ وِزِ، ییٚلہِ یتھ قومس منٛز آسہِ ہا رسول رحمت صلی اللہ علیہ وسلمو دِژمٕژ دعوت، قولوا لا الہ الا اللہ تفلحوا۔ اے طائفس منٛز روزن والیو، تُہۍ پٔرتو کلمہٕ، کٕہٕنۍ چھُنہٕ معبود برحق سوائے اللہ۔ طائفہٕ کیو لوٗکو ترٛایا مالہٕ؟ مالہٕ ترٛایکھا؟ انعام دیُتکھا؟ نہ، کِہیٖنۍ نہٕ۔ بلکہ نبی رحمت علیہ الصلوۃ والسلامن چھُ یہِ توحید پھٲلاونس دوران پیشانی مبارک گوٚمُت زخمی، پائے مبارک گٔے لہو لہان، پائے مبارک گٔے نالانہِ مبارکس منٛز، خوٗنس منٛز جٔمِتھ بنٛدٕے۔ تمہِ پتن وُچھ کِژھ دعوت۔ کیٛاہ حض کرو تیٚلہِ یا رسول اللہ؟ پہاڑ تہٕ پہاڑ رلاوون، طائف گژھِ ختم؟ نہ۔ فرموکھ، اگر نہٕ یِمو میٲنۍ یہِ دعوت مٲنۍ کینٛہہ، خبر یۄس یِہٕنٛز یِنہٕ واجِنۍ ذُریت آسہِ، تِم ما مانن کٕہٕنۍ تہِ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ۔ انسان کیٛازِ گژھِ نا اُمید؟ تُہۍ وٕچھِو حکیمانہ انداز کیُتھ اوس رسول رحمت صلی اللہ علیہ وسلم۔ اگر تُہۍ حضرت عبداللہ بن عباس صٲب چھُون وٕچھان رضی اللہ عنہما، یہِ کتہِ حض؟ یہِ کتہِ درٛاو عبداللہ بن عباس؟ عبداللہ بن عباس صٲب درٛاو امے طائفہٕ منٛز۔ عبداللہ بن عباس صٲب درٛاو امے طائفہٕ منٛز۔ أمۍ سٕنٛدِ خٲطرٕ کوٚر دعا نبی رحمت صلی اللہ علیہ وسلم، اللہم فقہہ فی الدین وعلمہ التأویل۔ اے اللہ، عبداللہ بن عباسس کر دینُک سمجھ عطا، بیٚیہِ کرُس تفسیرُک علم عطا۔ لہذا توحید پھٲلاونس منٛز ہیٚکہِ کُنہِ ساتن انسانس تکلیف وٲتِتھ۔ برداشت کروا؟ برداشت کروا؟ مےٚ چھُ وٕنکیٚنس یاد پٮ۪وان، خبر تۄہہِ ما آسِوٕ بوٗزمُت کُنہِ ساتن۔ یِتھے پٲٹھۍ اوس لۄکچہِ أکِس مسجد منٛز پروگرام، مگر موسم اوس نہٕ رٮ۪تہٕ کول کینٛہہ، موسم اوس ونٛدُک۔ اتہِ وُچھ اسہِ بُزرگ اکھ، سُہ بُزرگ چھُ وُنہِ تہِ زِندَے، اللہ تعالیٰ کٔرِنَس عمرِ برکت۔ یہِ بُزرگ چھُ أتی بِہِتھ، وۄنۍ چھُنہ ونٛدس منٛز اسہِ کٲشرٮ۪ن عادت، أسۍ چھِ یِم کانٛگٕر وانٛگٕر، یِم ہیٖٹِنٛگ سسٹم رٹان۔ مسجد چھِ ییٚمہِ کھۄتہٕ ہنا بٔڑ پہم، مگر أمِس بُزرگس وُچھ اسہِ، أمِس چھُ اکہِ سایڈٕ ریش فُل، بیٚیہِ سایڈٕ چھُنہٕ أمِس کِہیٖنۍ۔ أمِس چھُنہٕ بیٚیہِ سایڈٕ بالکل ریش۔ اسہِ ووٚن أمِس، وُچھ نا، کٲشرِس منٛز لفظ اکھ ونان، چاہے کٲنٛسہِ حٲج صٲبن حج کوٚرمُت آسہِ یا مت ٲسۍتن کوٚرمُت، بُزرگس چھِ ییٚتہِ سٲری ونان کیٛاہ؟ اللہ تعالیٰ دِیٖنکھ حج کرنُک توفیق، رۄب واتنٲیِنکھ تور۔ یِتھے پٲٹھۍ گٔے اتہِ تہِ کتھ، حٲج صٲب، یہِ کیٛاہ دٔلیٖل؟ یہِ چھا بچپن پٮ۪ٹھے ژےٚ اکہِ سایڈٕ اوسمُت ریش، بیٚیہِ سایڈٕ نہٕ ریشٕے؟ دوٚپُن، نا گوٚبرا، مےٚ اوس مُکمل بٕتھِس ریش، البتہ یتھ مسجدِ منٛز تُہۍ وٕنکیٚنس یہِ توحید و سنت چھُو باوان، ییٚلہِ مےٚ اتھ کٕن اوس دیُن، بُنیاد، سنگِ بُنیاد، دوٚپُن، یِہوٚے موسم اوس ونٛدُکُے، مےٚ آیہِ تَمہِ ساتن یِم وۄپر ونو نہٕ کینٛہہ، پننی ٲسۍ، تِمو چھِ مےٚ تَمہِ ساتن نارٕ کانٛگٕر لگٲومٕژ بٕتھِس، تتہِ پٮ۪ٹھ آو نہٕ مےٚ یہِ ریش کینٛہہ۔ میٲنۍ عقل ٲس ونان، حٲج صٲبن گژھِ ہے تیٚلہِ بیٚیہِ سایڈٕ آسُن صاف کوٚرمُت۔ دوٚپمَس، ہے، بیٚیہِ سایڈٕ کیٛازِ چھُ یَلَے ترٛوومُت؟ دوٚپُن، نہ حظ، مےٚ چھُنہ پگاہ مُلاقات کَرُن یِہوٚے بُتھ ہٮ۪تھ محمد۔ یہِ چھِ بُزرگن ہٕنٛز خدمت یَتھ توحیٖدس۔ یہِ چھُ بُزرگن ہٕنٛز خدمت یَتھ توحیٖدس۔ یِم چھِنہ سٲنۍ یِم عزیٖز شفیق وٕنکیٚنس واریاہ زیادٕ علمس سۭتۍ وابستہٕ، مگر یَتھ منہجس واتناونس منٛز چھِ پتھ کُن بُزرگن ہٕنٛز انتہٲیی قۄربٲنی۔ انتہٲیی قۄربٲنی۔ یِمن بُزرگن ٲسۍزیو عزت و اکرام تہٕ احترام کران۔ ییٚلہِ بُزرگن نِش کُنہِ ساتن چھُ بیٚہوان، پتہٕ اگر یہِ ونہِ مولوی انور صٲبُن واقعہ، ییٚلہِ یہِ عبدالغنی شُپیانی صٲبُن واقعہ ونہِ، ییٚلہِ یہِ عبدالقیوم شُپیانی صٲبُن واقعہ ونہِ، ییٚلہِ یہِ بشیر الدین شُپیانی صٲبُن واقعہ ونہِ، ییٚلہِ یہِ مولانا طاہری صٲبُن واقعہ ونہِ، ییٚلہِ یہِ مولانا مبارکی صٲبُن واقعہ ونہِ، واقعی چھُ انسانس یہِ دِلہِ جگر دپان، یِمو سانیو اسلافو کۭژ محنت چھِ کٔرمٕژ ییٚمہِ توحیٖد باپتھ۔ تبحال چھِنہٕ أسۍ کِہیٖنۍ کران، اَسہِ چھُ یوٚتَتھ سٹیج تیار۔ بہٕ آوُس وٕنکیٚنَس 100 کِلوٗمیٖٹر کٔڑِتھ، مےٚ چھُ پتہ کعبہ مرگس منٛز، گرچہِ لۄکٹُے سٹیج، وقت واتہِ، یہِ آسہِ انشاءاللہ بوٚڑ مرکز، انشاءاللہ۔ ییٚتہِ توحیٖد و سنت سۭتۍ یَتھ سٲرسٕے علاقس منور کرِ حضرت اللہ جل شانہ۔ مگر حکمت، دانٲیی، نرمی، رٕژر تہٕ خٲر واتناونٕچ کوٗشِش کر۔ نہ، اتھ منٛز چھُنہٕ سختی، چھُنہٕ دعوتس منٛز چلان۔ ژٕ مانراوہن کانٛہہ توحیٖد لورِ سۭتۍ؟ نہ۔ لا اکراہ فی الدین۔ ہدایت کٔمِس اتٮ۪ن چھُ؟ ابو طالبس ونیاو نبی رحمت صلی اللہ علیہ وسلم، ژٕ پر کلمہٕ، پوٚر نا؟ پوٚر نا؟ اللہ تبارک و تعالیٰ چھُ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ تُہۍ چھِو أمِس یوٗتاہ فورس کران، ژٕ پر کلمہٕ؟ ہدایت چھُنہٕ چٲنِس اتھس منٛز کینٛہہ۔ ہدایت اگر چھُ، سُہ چھُ ذات ذوالجلال حضرت اللہ جل شانہ۔ میانیو عزیزو تہٕ شفیقو، یہِ توحیٖد سمجھنٕچ چھِ اَسہِ کوٗشِش کرٕنۍ، توحیٖد زاننٕچ چھِ اَسہِ کوٗشِش کرٕنۍ، تِکیٛازِ توحیٖدٕے چھے عمل قبوٗل گژھنٕچ اساس۔ ان التوحید اساس قبول الاعمال الصالحہ۔ یہِ توحیٖد چھے ژےٚ بُنیاد، ژےٚ گژھنَے رٕژ عملہٕ قبوٗل۔ یہِ توحیٖد چھے ژےٚ بُنیاد۔ فرماوان رب ذوالجلال، علامہ ابن القیم تہِ چھُ فرماوان رحمہ اللہ تعالیٰ، فرماوان، ان کل آیۃ فی القرآن فہی متضمنۃ للتوحید۔ قرآن کریمٕچ اکھ اکھ آیہِ، اکھ اکھ آیہِ، اتھ منٛز کیٛاہ چھُ؟ اتھ منٛز کیٛاہ چھُ؟ اللہ تعالیٰ سُنٛد توحیٖد۔ اتھ منٛز چھُ اللہ تعالیٰ سُنٛد توحیٖد۔ ژٕ کھول تہٕ کانٛہہ تہِ آیت قرآن کریم۔ دِمو نہٕ أسۍ توحیٖدٕچ دعوت، بیٚیہِ کٔمِچ دِمو؟ یُس توحیٖدٕچ دعوت دِ، سُہ کٔمِچ دعوت چھُ دِوان؟ سُہ کٔمِچ دعوت دِوان؟ وۄنۍ کرٕ بہٕ تۄہہِ یہِ مثال سۭتۍ سمجھاونٕچ کوٗشِش، تِکیازِ بہٕ آوُس گۄڈٕنِچ لٹہِ از کعبہ مرگ۔ انشاءاللہ یِم دعوتی پروگرام تہٕ یِم درسی پروگرام روزن مسلسل جٲری و سٲری۔ یہِ توحیٖد چھُ أکِس انسانس لڑایہِ ورٲے سمجھُن کہِ دیٖن رٹُن کتُتھ پزِ۔ تۄہہِ چھا مےٚ نِش دیٖن رٹُن؟ تۄہہِ چھا علماء نِش دیٖن رٹُن؟ ژٕ کر کوٗشِش، ژٕ رٹ دیٖن مرکز پٮ۪ٹھ۔ وۄنۍ کُس مرکز گژھِ آسُن؟ وۄنۍ کُس اساس گژھی ژےٚ یہِ آسُن، یوٚتُتھ ژٕ یہِ منہج پنُن رٹکھ، یوٚتُتھ ژٕ یہِ دیٖن پنُن رٹکھ؟ ییٚتہِ وٕچھِو تُہۍ، کلاسس اندر اوس استاد حض پرناوان۔ استاد کٕمن پرناوان؟ شاباش۔ ییٚتہِ ما آسن سانہِ ماجہِ کورِ تہِ بوزان، تِم تہِ تھاون دھیان۔ اُستاد ژاو کلاسس منٛز بچن پرناونہِ، کوٚر أمۍ پنُن لیکچر سٹارٹ۔ یُتھُے اُستادن لیکچر دیُت، لیکچر دیُت أمۍ یتھ متعلق۔ کتھ متعلق؟ اتھس متعلق۔ یُس یہِ اتھٕ چھُ، ییٚمۍ کٔر اُستادن اتھٕچ شرح مکمل، اکھ ٹُکرٕ تہِ ترٛوو نہٕ أمۍ اتھُک یَلہٕ۔ مکمل واتنوو أمۍ۔ اتھس منٛز چھِ اونٛگجہِ پانٛژھ، اتھ منٛز چھِ گنٛڈ 15، اتھ منٛز چھِ ییٖژاہ رگہٕ، اتھ منٛز چھُ یوٗتاہ خوٗن، سورُے یہِ اتھ اتھس منٛز چھُ۔ یہِ ٲس اتُتھ تام اُستادس نالیج۔ وۄنۍ کٕمن لٔج پاے؟ کٕمن لٔج؟ شاگرد۔ مگر اُستادن بنوو یہِ اتھٕ بورڈس پٮ۪ٹھ۔ 4 بجہِ ہُنٛد وقت ووت تہٕ 4 بجہِ کیٛاہ چھُ گژھان؟ چھُٹی۔ اُستاد تہِ درٛاو تہٕ شاگرد تہِ درٛاے۔ مگر بورڈ مِٹوو نہٕ کٲنٛسے۔ بورڈ مِٹوو نہٕ کٲنٛسے، نہ مِٹایہِ یہِ قیامتس تام کانٛہہ۔ یُتھُے بورڈ روٗد مِٹاونَے، وۄنۍ کیٛاہ چھُ بورڈس پٮ۪ٹھ بنٲیِتھ؟ اتھٕ۔ بیٛاکھ جماعت ژاے اتھ کلاسس منٛز۔ یِمو وُچھ بورڈس پٮ۪ٹھ اتھٕ بنٲیِتھٕے۔ یِم چھِ وۄنۍ پننہِ طریٖقہٕ سونٛچان، نہ چھُ اتہِ وۄستادٕے، نہ چھُ ہُم شاگردے یِمو اتھٕچ ڈِٹیل بوٗز۔ یِم چھِ یِم شاگرد دپان، یُس یہِ دوٚیِم کلاس ژاو، دپان، ہے اما، اُستادن کیٛازِ چھُ یہِ اتھٕ بنوومُت بورڈس پٮ۪ٹھ؟ یِمو لوگ وۄنۍ پانہٕ کرُن مشورٕ، پانہٕ کرُن اجتہاد۔ دوٚپُن، شاید چھِ ٲسمٕتۍ گۄڈٕنِکِس کلاسس منٛز بچہٕ کران شور، تِمن چھُ اُستادن ووٚنمُت، ہے ژھۄپہٕ کٔرِو، نتہٕ لایو بہٕ ییٚمے اتھٕ سۭتۍ۔ اگر بہٕ تۄہہِ ونہٕ، یِہنٛدِ مُطابق یِہُنٛد سمجھُن چھا صحیح کِنہٕ غلط؟ دٔپِو، یِہنٛدِ مُطابق چھُ یِہُنٛد سمجھُن صحیح۔ اتھ کلاسس تہِ گٔے چھُٹی، یہِ تہِ درٛاو۔ وۄنۍ ژاو بیٛاکھ کلاس، مگر بورڈ چھُنہٕ مِٹاوان کانٛہہ۔ یُتھُے تِمو بورڈس پٮ۪ٹھ وُچھ اتھٕ بنٲوتھٕے، یِم چھِ پننہِ طریٖقہٕ سونٛچان، شاید چھُ یِتھ پٲٹھۍ کوٚرمُت اُستاد، شاید اوس اُستادس یِتھ پٲٹھۍ مقصد، شاید اوس اُستادس یِتھ پٲٹھۍ مقصد۔ تِمو تہِ کوٚڑ پنُن مقصدا تہٕ درٛاے۔ یِتھے پٲٹھۍ روٗز جماعت در جماعت، جماعت در جماعت یِوان۔ لڑایہِ ورٲے ؤنۍتو تُہۍ، یُس یہِ بورڈس پٮ۪ٹھ اتھٕ بنٲیِتھ، امِچ اصل حقیٖقت تہٕ اصل علم کٕمن نِش چھُ؟ شاباش۔ گۄڈٕنِکِس کلاسس نِش۔ چھا اوٚتام چھا شک؟ اوٚتام ما چھِ لڑٲے کِہیٖنۍ؟ وۄنۍ وٕچھِو تُہۍ، یُس یہِ اتھٕ بورڈس پٮ۪ٹھ اُستادن بنوو، یہِ چھُ اسلام۔ کیٛاہ چھُ؟ اسلام۔ ییٚمہِ اسلامُک شرح کرن وول چھُ رسول اللہ صلی اللہ علیہ وسلم۔ یِمن بُتھِ کنٮ۪تھ شرح کرنہٕ آیہِ، تِم کٕم ٲسۍ؟ صحابہ کرام رضوان اللہ علیہم اجمعین۔ اوٚتام ما چھا شک؟ أسۍ چھِ یی ونان، اگر تۄہہِ شکہٕ ورٲے دیٖن رٹُن چھُ، تۄہہِ چھُ برابر دیٖن رٹُن قرآن، رسول اللہ صلی اللہ علیہ وسلم، مگر سمجھزیو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ گۄڈٕنِکۍ کلاسن یہِ دیٖن سمجھ۔ اتھ منٛز کۄس لڑٲے؟ اہن حظ، بہٕ والن قوم اکہِ نایہِ، بہٕ والن قوم بیٚیہِ نایہِ، بیٚیِس مجہِ۔ یہِ چھُ عام سون بُزرگ چھُنہ، واللہ العظیم، یہِ چھُ انتہٲیی پریشان وٕنکیٚنس۔ پٔتمہِ لٹن ووٚن سعودی عربس منٛز، تِم ٲسۍ عمراسٕے آمٕتۍ ییٚتہِ کی کٲشرِ حجاجِ کرام، تہٕ تِم ٲسۍ، وۄنۍ وَنہٕ بہٕ، تِم ٲسۍ اسلام آباد کی تہٕ گژھِ نہٕ یہِ تہِ جان کینٛہہ۔ تَتہِ ووٚن أکۍ حٲج صٲبن، تِم ٲسۍ مولوی پانٛژھ شےٚ یِکوَٹَے، دوٚپنکھ، تۄہہِ مولوین ترٛایو نہٕ قیامت کہِ دۄہ رۄبِ ذوالجلال کینٛہہ۔ اکھ مولوی صٲبا ووٚتھُکھ، ہے کیٛازِ؟ دوٚپُکھ، اہن حظ مولوی صٲب، تُہۍ چھِو منٛگان دُعا، أسۍ چھِ پٔتۍ کِنۍ کران، اَسہِ یپٲرۍ تُہۍ نِوان چھِو، أسۍ چھِ تپٲری پکان۔ بہٕ چھُس أمۍ سٕنٛدِس اتھ کلامس سمجھِتھ تہٕ سٔنِتھ، بہٕ چھُس دپان، خبر أمۍ سٕنٛز یہِ کتھ، یہِ چھِنہٕ لوٚژ کتھ کینٛہہ۔ أمِس عٲلمس کوٗتاہ چھُ امانت دٲری ہُنٛد خیال تھاوُن۔ تعصب، یہِ چھُ ترٛاوُن سایڈ۔ حسد، یہِ چھُ ترٛاوُن سایڈ۔ ہمسایس سۭتۍ لڑٲے، یہِ تہِ چھُ ترٛاوُن سایڈ۔ بغض عداوت، یہِ تہِ ترٛاوُن سایڈس۔ یہِ ونُن یِمن سۭتۍ چھُ کم، یِمن سۭتۍ چھُ زیادٕ، یہِ تہِ چھُ ترٛاوُن۔ اگر ژٕ واقعی دعوت حق دِوان چھُکھ، نتہٕ اگر ژےٚ یہِ ووٚنُتھ، نہ حظ، وۄنۍ چھُنہ مےٚ سۭتۍ پکان واریاہ، تہٕ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ تہِ بدلِتھ کینٛہہ، وۄنۍ وٕچھو تٔتی کیٛاہ گژھِ۔ پرٛٮ۪تھ اکھ چھُ دعویٰ کران جنتُک۔ پریشان چھُ عوام، واللہ العظیم۔ پرٛٮ۪تھ اکھ چھُ دعویٰ کران اہل السنہ۔ ہاں۔ کیٛاہ حظ ونان؟ والجماعہ۔ ژٕ کٕمن سۭتۍ؟ اہل السنہ والجماعہ۔ ژٕ کٕمن؟ اہل السنہ والجماعہ۔ ژٕ؟ اہل السنہ والجماعہ۔ مےٚ ؤنۍتو، تیٚلہِ کُس چھُ نٮ۪بر؟ تیٚلہِ کُس نٮ۪بر؟ پٔتمہِ لٹہِ اوس اسہِ جمعیت اہل حدیثس صدر، یہِ اوس اوترٕ صدر صٲب تہِ ونان، جمعیت اہل حدیثس اوس صدر سابقہ، اللہ تعالیٰ کٔرِنس مغفور مرحوم مولانا شوکت احمد شاہ رحمۃ اللہ۔ یِتھے پٲٹھۍ اوس کیٛاہ تامَتھ، أسۍ ٲسۍ لۄکٕٹۍ، مناظرٕ اوس کیٛاہ تامَتھ دَپان کَرُن پانہٕ ؤنۍ۔ وۄنۍ سُہ اوس بَڑٕ ذہیٖن۔ تٔمۍ ووٚن یِمَن دۄنوٕنی فریٖقَن، دوٚپنَکھ، "تۄہہِ نِش کیٛاہ دٔلیٖل؟" دوٚپنَکھ، "اَسہِ نِش چھِ دٔلیٖل قرآن و سُنت۔" دوٚیمِس فریٖقَس ووٚنُن، "تۄہہِ نِش کیٛاہ دٔلیٖل؟" دوٚپنَس، "اَسہِ نِش چھِ دٔلیٖل قرآن و سُنت۔" دوٚپنَس، "تیٚلہِ چھُوا تُہۍ دۄنوَے درٛامٕتۍ قرآن و سُنت ہارناونہِ؟ تُہۍ چھُوا دۄنوَے درٛامٕتۍ قرآن و سُنت ہارناونہِ تیٚلہِ؟ ییٚلہِ اکھ تہِ چھُ دعوت دِوان صحیح، بیٛاکھ تہِ دعوت دِوان صحیح، خلل کتُتھ چھُ تیٚلہِ؟" لہذا ییٚلہِ ژےٚ بُنیاد بناوٕنۍ آسی، بُنیاد بنٲوزِ ژٕ توحیٖدس پٮ۪ٹھ۔ وٕچھ کپٲرۍ دِیہِ ژےٚ عزت و اکرام حضرت اللہ۔ لہذا یہِ توحیٖد سمجھ زِ ان القرآن كله يدعو الى تحقيق التوحيد ولازمه۔ یہِ سورُے قرآن چھُے ژےٚ توحیٖد چی دعوت دِوان، اتھ پٮ۪ٹھ چھُ کاربند روزُن۔ اللہ تعالیٰ کٔرِن مُسلمانن کامیاب و کامران، یتھ مجمس تہِ تھٲیِن سلامت رب ذوالجلال، تۄہہِ تہِ کٔرِن خٲر عطا رب کائنات۔ وۄنۍ چوٗنٛکہِ امہِ توحیٖدٕکۍ دُنیٲوی فوائد، امہِ توحیٖدٕکۍ اُخروی فوائد آسہِ کُنہِ ساتن موقعہٕ، انشاءاللہ تِم تہِ یِن گنٛزراونہٕ۔ مگر یوٚتتھ چھِ مےٚ اکھ کتھ تۄہہِ ضروٗری گُزٲرِش کرٕنۍ کہِ تمام صحابہ کرامو، تمام انبیاء کرامو دِژ اکھ دعوت، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا۔ تِہنٛز دعوت ٲس، أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ۔ رب سٕنٛز کٔرِو عبادت، رب سٕنٛز کٔرِو عبادت، طاغوت سٕنٛز چھِنہٕ عبادت کرٕنۍ کینٛہہ۔ ربس ورٲے متہٕ ٲسۍتو کٲنٛسہِ نمان، ربس ورٲے متہٕ ٲسۍتو کٲنٛسہِ منٛگان۔ ربٕے چھُ چارٕ ساز، ربٕے چھُ کارٕ ساز۔ یِمن سانٮ۪ن ماجن کورٮ۪ن چھُ اکثر روزان صبر کم، یِمن سانٮ۪ن ہمشیرن چھُ اکثر روزان صبر کم۔ یہِ کرن واجِنۍ ذات تہِ چھُ وحدہ لا شریک۔ ییٚتہِ وٕچھ تٔمِس خاتوٗنہِ ہُنٛد صبر، ییٚمِس أکِس جنگس منٛز شیٚچھ وٲژ۔ سبحان اللہ، سانٮ۪ن یِمن کورٮ۪ن ہمشیرن پزِ یِمن صحابیاتن نِش کردار رٹُن۔ تٔمِس وٲژ شیٚچھ، دوٚپنس، جنگس منٛز گٔے ژےٚ خاندار ییٚمہِ دُنیا رۄخصت۔ خاندارِنۍ چھِ دپان، مےٚ ؤنِو تُہۍ بس صحیح سلامت چھا محمد رسول اللہ؟ منٛزٕ گوٚو کمٕے کال، دوٚپہس، ہے مول تہِ حض گوٚوُے، مول تہِ گٔے، والد صٲب تہِ گٔے ژےٚ ییٚمہِ دُنیا رۄخصت۔ دوٚپنکھ، مےٚ ؤنِو صحت و سلامت چھا رسول اللہ؟ منٛزٕ گوٚو کمٕے کال، أمِس ووٚنُکھ نیٚچوٗ تہِ درٛٲے۔ أمۍ سٕنٛز زیٚوِ پٮ۪ٹھ چھُ یُتُے یوتن، وٕچھ محبت کیٛاہ گوٚو۔ أمۍ سٕنٛدِ زیٚوِ پٮ۪ٹھ چھُ یُتُے یوتن صحیح سالم چھا محمد رسول اللہ سُنٛد۔ تِکیٛازِ تِمو چھُ مکہ شریفس منٛز 13 ؤرین پھٲلومُت فقط توحید، فقط توحید۔ لہذا امہِ خٲطرٕ چھِ پہل کرٕنۍ، امہِ خٲطرٕ چھِ کوٗشش کرٕنۍ۔ کروا انشاءاللہ؟ ضروٗر کرِ یتھ سٲرسٕے مجمس کامیاب۔ تۄہہِ تہِ تھاوِو سلامت رب ذوالجلال۔ اللہ تعالیٰ کریو تۄہہِ سارنٕے خیر عطا، رٕژر کریو عطا۔ تۄہہِ چھُ تمامن معلوم کہِ پگاہ چھُ انشاءاللہ، تۄہہِ آسہِ گوٚمُت کنن، لہذا آز جمعہ دۄہ، آز آسِوٕ تۄہہِ ٲدۍ تہِ کٲفی زیادٕ علمی تقاریر، علمی خطبہٕ بوٗزمُت، ییٚتہِ تۄہہِ پوٚرمُت آسہِ انشاءاللہ۔ اور وٕنکیٚنس تہِ تُہُنٛد یتھ جایہِ، یتھ ٹینٹس منٛز صبر کرُن، یہِ تھٲینو نامہ اعمالس منٛز جمع رب ذوالجلال۔ پگاہ تہِ چھِ ژوڈرِس اندر اکھ عظیم الشان کانفرنس، ییٚمِس مُسلمانس شوق آسہِ، سُہ ہیٚکہِ تور تہِ انشاءاللہ یِتھ۔ سُہ وقت تہِ روزِ تٔمۍ سٕنٛدِس نامہ اعمالس منٛز۔ رب کٔرِنو سارنٕے خیر عطا، رب کٔرِنو سارنٕے رٕژر عطا۔ یتھ مجمس تہِ تھٲیِن سلامت رب ذوالجلال۔ اے الہ العالمین رب، یتھ مجمس منٛز یُس شخص تہِ چھُ آز آمُت، أمۍ سٕنٛدۍ نیک حاجات کر روا، أمۍ سٕنٛدۍ نیک مقصد کر روا۔ پروردگارا، یِم کُنہِ تہِ پریشٲنی منٛز مبتلا چھِ، ربا تِمن کر سۄ پریشٲنی دوٗر، ربا تِمن کر سۄ پریشٲنی دوٗر۔ پروردگارا، یُس بیمار، تٔمِس کر شفایہِ کامل عطا، شفایہِ عاجل کرُس عطا۔ گرن منٛز چھِ واریاہ بیمار، کر تِمن تہِ شفا۔ بچن منٛز بیمار، کر تِمن تہِ شفا۔ ہسپتالن اندر بیمار، کر تِمن تہِ شفا۔ مےٚ آے اوتام اکھ زٕ یوٚتتھ پنٕنۍ محترم، تِمن تہِ پنٕنۍ پریشٲنی۔ أکِس اوس بٮ۪مار، بیٚکِس تہِ بیٛاکھ پریشٲنی۔ ربا، ییٚمِس یۄس پریشٲنی، تٔمِس ژٔلراو۔ سانہِ پریشٲنی دوٗر کرن وول چھُکھ ژٕے۔ اسہِ چھُے گۄڈے یہِ اعلان کوٚرمُت، اسہِ چھُ گۄڈے یہِ عقیدٕ مونمُت، اسہِ چھُ گۄڈے چٲنِس آستس پٮ۪ٹھ یَس تہٕ پَژھ۔ یہِ دُنیاہس منٛز تدبیٖر چھِ گژھان، یہِ چھِ چٲنسٕے دستِ قۄدرتس اندر۔ ربا، أسۍ چھِ ہمیشہٕ روٗدمٕتۍ ژےٚ منٛگان، روزوے تہِ ژےٚ منٛگان۔ ہرگاہ نَے وٕنۍ سٲنۍ دُعا چھُ قبوٗل گژھان، دٔچھِنۍ کھووُر چھِ اَسہِ پٮ۪وان پامہٕ بوزنہِ۔ تُہۍ چھِو خٲری کران یا اللہ تہٕ یا اللہ، اَوَے چھُو نہٕ تۄہہِ دُعا گژھان قبوٗل۔ اے الہ العالمین رب، یتھ جماعتس منٛز یِم وٕنکیٚنس موجود، یِمن کر پنُن کرم عطا، پنُن فضل کرُکھ عطا۔ ربا، ییٚمِس یۄس پریشٲنی تٔمِس ژلراو، ییٚمِس یُس تکلیف تٔمِس ژلراو۔ مسلمانن کر کامیٲبی عطا، کامرٲنی کرُکھ عطا۔ مےٚ گٔے سفید ریش وٲلۍ بُزرگ نظرِ۔ ربا، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق۔ پروردگارا، یِہٕنٛز عمرِ کر برکت، یِہٕنٛز عمر کر دراز۔ یِم پنٕنۍ عزیز نوجوان، یِمن کُن وٕچھِتھ انسانس دل چھُ بڑٕ خۄش گژھان۔ الحمدللہ، اگر اسہِ کُنہِ ساتن کانٛہہ تکلیف واتہِ، اگر اسہِ کُنہِ ساتن کانٛہہ نۄقصان واتناونٕچ کوٗشش کرِ، مگر یہِ توحید برونٛٹھ پکناونہٕ خٲطرٕ چھُ اللہ تعالیٰ ہن پوے کٔرمٕژ تیار، وفد کٔرمٕژ تیار، جماعت کٔرمٕژ تیار، یِم زن یِم توحیدٕکۍ سپہ سالار بنن انشاءاللہ، یِم واتناون گرٕ گرٕ یہِ توحید۔ اللہ تعالیٰ تھٲیِن أسۍ اتھ پٮ۪ٹھ قائم و دائم۔ ربا، یتھ مجمس منٛز یُس مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھوت۔ ربا، تِہنٛدٮ۪ن قرضن کر نکھوت۔ پروردگارا، سانہِ ماجہِ کورِ چھِ بوزان، تِمن منٛز تہِ چھُے پنٕنۍ ہم تہٕ غم، زانان چھُکھ ژٕے، تِہنٛدۍ ہم تہٕ غم ژلراو۔ ربا، تِہنٛدۍ ہم تہٕ غم ژلراو۔ ربا، اسہِ کر توحید و سنت سۭتۍ مالا مال، قرآن و سنت سۭتۍ کر مالا مال، بدعاتو نِش بچاو، خرافاتو نِش بچاو۔ پروردگارا، رسمو تہٕ رواجو نِش بچاو۔ پروردگارا، یتھ سٲرسٕے مجمس کر اسلامُک ہدایت، رٕتٮ۪ن اخلاقن ہُنٛد ہدایت۔ ربا، یُس فتنہٕ وٕنکیٚنس چھُ چلان پوٗرٕ عالمس منٛز، ربا، اسہِ تھاو امہِ فتنہٕ نِش محفوٗظ۔ ربا، اسہِ تھاو امہِ فتنہٕ نِش محفوٗظ۔ سٲنِس ایٖمانس کر رٲچھ، سٲنِس توحیٖدس کر رٲچھ، سٲنِس زُوس کر رٲچھ، ییٚتہِ بستی منٛز روزن والٮ۪ن کر رٲچھ۔ پروردگارا، مسلمان کرُکھ آباد، مسلمان کرُکھ کامیاب۔ مےٚ پنُن عزیز یُس مےٚ وٕنکیٚنس سۭتۍ چھُ، اللہ تعالیٰ ہن چھُ أمِس تہِ اولاد سٕنٛز اُمید دِژمٕژ۔ ربا، أمۍ سُنٛد اولاد بنٲوزٮ۪ن أمۍ سٕنٛدِ خٲطرٕ چشمن ہُنٛد گاش، چشمن ہُنٛد شہجار۔ ربا، یہِ اولاد بنٲوزٮ۪ن أمۍ سٕنٛدِ خٲطرٕ رٕژرُک بٲعث۔ پروردگارا، باقٕے یِم تہِ میٲنۍ عزیز مےٚ سۭتۍ، یِمن تہِ چھُ اللہ تعالیٰ ہن اولاد دِتمٕتۍ۔ ربا، تِمن تہِ کر خیر عطا، رٕژر کرُکھ عطا۔ مےٚ چھُ أکِس پننِس عزیزس وٕنکیٚنس، سُہ چھُ ذہنی طور پریشان، کاروبار کہِ اعتبار۔ پروردگارا، تٔمۍ سٕنٛدِس کاروبارس کر برکت۔ یُس مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھوت۔ ربا، تِہنٛدٮ۪ن قرضن کر نکھوت۔ یِم سٲنۍ علماء دین از 4 بجہِ پٮ۪ٹھ لگاتار ٲسۍ، یِم تۄہہِ قرآن و سنت بوزناوان، تِمن علماء دینن کر حفاظت، یتھ سٲرسٕے علاقس کر حفاظت۔ پروردگارا، مسلمان کرُکھ کامیاب، مسلمان کرُکھ کامران۔ اسہِ چھُ پنُن عزیز محترم، ییٚمہِ سُنٛد بچہٕ سُنٛد مےٚ ذِکر بارہا کوٚرمُت چھُ، تِکیازِ مٔشِتھ چھُم نہٕ امہِ موٗجوٗب گژھان کینٛہہ، تِکیازِ أمِس سۭتۍ چھُ مُلاقات مےٚ گوٚمُت طوافس دوران خانہ کعبس منٛز، اور تمہِ پتن تہِ اوس مےٚ سُہ بار بار رٲبطسٕے منٛز۔ راتھ اوس مےٚ سُہ مسیج کران، بہٕ چھُس یژھان بیٚیہِ پنُن بچہٕ ہٮ۪تھ ژےٚ سمکھُن۔ تٔمِس چھِ بچہٕ سٕنٛدِ ذٔریعہٕ آزمٲیش، سُہ بچہٕ چھُ تٔمِس، یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان، یہِ چھُ تٔمِس کُنہِ أچھ، یہِ چھُ تٔمِس کُنہِ أچھ گاش۔ زانہِ سُے ییٚمِس ربن آسہِ اکھ اولاد سوٗزمُت۔ اسہِ ما چھُ ماجن اُمہِ سلیم سُنٛد ہیوٗ صبر؟ اسہِ ما چھُ مالٮ۪ن ابو طلحہ سُنٛد ہیوٗ صبر؟ ییٚمِس ابو طلحہ تہٕ اُمہِ سلیمس اکُے اولاد اوس، سُہ تہِ نیوٗ کائناتٕکۍ ربن۔ امہِ پتن کوٚر تِمن دعا محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن کٔر اولادٕے اولاد امہِ پتن عطا۔ مگر یِم بٲژ زٕ چھِ وٕنکیٚنس أکِس بجہِ آزمٲیشہِ منٛز۔ پروردگارا، یِم کرکھ امہِ آزمٲیشہِ منٛز وۄنۍ آزاد۔ أمۍ سٲنۍ صاحبن چھِ أمِس پننِس بچس وُنِس تام 20 لچھ رۄپیہِ لٲگمٕتۍ۔ 20 لچھ رۄپیہِ چھِ أمِس أمۍ لٲگمٕتۍ، تِکیازِ یہِ اوس نہٕ بچہٕ حظ بوزان بالکل کِہیٖنۍ۔ وۄنۍ مِشیٖنیو ذٔریعہٕ، تارو ذٔریعہٕ، کُنہِ نتہٕ کُنہِ ذٔریعہٕ۔ مےٚ دوٚپمَس، ہے، پراپرٹی کیازِ گوٚو کٕنان؟ دوٚپُن، میٲنۍ کن ٲسۍ، میون یہِ ذہن اوس دپان کہِ میون آلو کر بوزِ میون اولاد، پتہٕ اگر مےٚ پنُن پان تہِ پیٚیہِ ہا گِروی تھاوُن۔ یہِ چھُ أمِس مٲلِس آسان شفقت أمِس بچس سۭتۍ، تہٕ بچس تہِ گژھِ نہٕ مشرف گژھُن کینٛہہ۔ مگر کمٕے کال گوٚو، ییٚمہِ ساتن وۄنۍ أمۍ بچن بوزُن لوگ، ہنا آیہِ راحت گرس منٛز۔ یِم چھِ ٹوٹل ترٛےٚ بٲژ۔ کٔژ بٲژ؟ یِم چھِ ٹوٹل ترٛےٚ بٲژ۔ مگر کمٕے کال گوٚو منٛز بیٚیِس آزمٲیشہِ منٛز ترٛوو یہِ مول رۄبِ کائناتن، بیٚیِس آزمٲیشہِ منٛز ترٛٲو یہِ موج رۄبِ ذوالجلالن۔ أمِسٕے بچس متعلق، أمِس بچس متعلق یوٗت چھِ یِم بٲژ زٕ أچھ ہاران رمضانس منٛز، رمضانس منٛز۔ یہِ چھُ چھِ مےٚ دپان، مولوی صٲب، شامس چھُ اسہِ بٲژن دۄن اوٚش، یہِ چھُ بتس منٛز آسان گِران، أسۍ چھِ اوٚش پنُن کھٮ۪وان۔ مےٚ دوٚپمس، وجہ کیٛاہ، دلیل کیٛاہ؟ دوٚپُن، یِہوٚے بچہِ، سیونتھس کھوٚت یہِ بچہِ، ایٹتھس کھوٚت یہِ بچہِ، مگر بیٚیِس آزمٲیشہِ منٛز۔ مےٚ دوٚپمس، یہِ آزمٲیش کیٛاہ؟ کرِ دوٗر رب ذوالجلال۔ صبر چھُ کرُن، ان اللہ مع الصابرین۔ رب چھُ صبر دِنہٕ والٮ۪ن سۭتۍ، صبر کرن والٮ۪ن سۭتۍ سۭتۍ آسان۔ سُہ چھُ تِمن رُت بدلہٕ دِوان۔ دوٚپُن، بہٕ چھُس صبرٕے کٔرِتھ، بیٚیہِ کوٚت ہٮ۪کہٕ بہٕ گٔژھِتھ تٔمِس ورٲے؟ یہِ کارساز تہٕ چارساز چھُ میون سُے۔ یہِ آزمٲیش تہِ چھِ مےٚ تٔمۍ سٕنٛدے طرفہٕ۔ وۄنۍ چھُس بہٕ یہِ بوٗزِتھ گژھان، یہِ آزمٲیش کیٛاہ؟ دوٚپُن، مےٚ حظ چھُ أمِس بچس صُبحٲے یُتھُے آفتاب چھُ کھسان، میٲنِس بچس چھُ تمہِ ساتن گاش یِوان، یعنی آفتاب چھُ غروب گژھان، میٲنِس بچس تہِ چھُ چشمن غروب گژھان۔ امہِ پتن حظ چھُ مےٚ آز یہِ شامہٕ پٔتۍ پٮ۪وان تھپھ کٔڑِتھ واش روٗم نیُن۔ امہِ ساتن چھُ ذبح گژھان، امہِ ساتن چھُم کلیج یِوان پھٹنس۔ اسہِ بٲژن دۄن ییٚلہِ مےٚ شامس یہِ پھلوُن گۄلاب چھُ ونان، بابا، مےٚ ہاو، مےٚ کپٲرۍ چھُ کمرس منٛز گژھُن؟ بابا، مےٚ ہاو، مےٚ کپٲرۍ چھُ بسترس اندر وسُن؟ اے کائنات کہِ رۄب، أسۍ چھِ ژےٚ منگان، اسہِ چھُے توحیدُک کوٚرمُت اعلان، أسۍ چھِ رسول رحمت سٕنٛدِس دعوتس لبیک کٔرِتھ، پروردگارا، یہِ مول کڑُن وۄنۍ امہِ آزمٲیشہِ منٛز نٮ۪بر، تٔمِس بچس کر شفایہِ کامل عطا، شفایہِ عاجل کرُس عطا، یِم باقی ہسپتالو کِنۍ بچہِ بیمار، تِمن تہِ کر شفا۔ رۄبا، ییٚمہِ علاقٕکۍ بیمار، یِمن تہِ کر شفا۔ رۄبا، ییٚمہِ علاقٕکۍ بیمار تہِ کر شفا۔ یِم مےٚ سۭتۍ عزیز آیہِ، یِمو کوٚر پنُن وقت تہِ، یِمو کوٚر سورُے صرفِ نظر وٕنکیٚنس۔ مےٚ دوٚپمکھ، ہے، کعبہ مرگس منٛز چھُ پروگرام، تور چھُ واتُن۔ دوٚپُکھ، نہ حظ، أسۍ چھِ پیش پیش۔ اللہ تعالیٰ کٔرِن یِہنٛدِس کاروبارس تہِ برکت، یِہنٛدِس علمس کٔرِن ہُرٮ۪ر۔ اتھ منٛز چھِ مےٚ اکھ کلیہ سلفی زٕ طالب علم چھِم سۭتۍ، بیٚیہِ چھُم پنُن بیٛاکھ عزیز تہِ سۭتۍ۔ اللہ تعالیٰ کٔرِنَے خیر عطا، رٕژر کٔرِنو عطا، یتھ سٲرسٕے مجمس تھٲینو سلامت۔ ییٚمِس یُس یہِ نیک حاجت تس تٔمِس کٔرِن عطا رب کائنات۔ اسہِ چھِ واریاہ تِم یِمن زن اللہ تعالیٰ ہن اولاد سٕنٛز نعمت چھِ سوٗزمٕژ۔ رۄبا، تِم اولاد بناوُکھ رٕتۍ اولاد، صالح اولاد، یِمو فتنو نِش تھٲیزٮ۪کھ محفوٗظ، یِمو فتنو نِش تھٲیزٮ۪کھ محفوٗظ، بُرٲیو نِش تھٲیزٮ۪کھ محفوٗظ۔ رۄبا، یِم وُنہِ تہِ چھِ چٲنِس اتھ نعمتس انتظارس، یِم چھِ چٲنِسٕے نعمتس پیاران، یِم چھِ ژےٚ آسان اولاد منگان، ژٕے چھُکھ اولاد دِنہٕ وول۔ رۄبا، یِمن نہٕ وُنہِ تہِ ژےٚ اولاد چھُے سوٗزمُت کینٛہہ، اولادِ صالح کرُکھ عطا، رٕتۍ اولاد کرُکھ عطا، نیک اولاد کرُکھ عطا۔ رۄبا، کورِ مالٮ۪ن تہِ کر دستگیری، گوٚبرٕ مالٮ۪ن تہِ کر دستگیری۔ یِمو تہِ یِم پروگرام خٲطرٕ پہل کٔر، کوٗشش کٔر، پروردگارا، تِم کرُکھ آباد، تِم کرُکھ کامیاب، تِمن کر نعم البدل عطا۔ سٲنِس محترم عادل صٲبس تہِ کر خیر عطا۔ اسہِ چھِ یتھ جایہِ پنٕنۍ آفاق صٲب، یِمن تہِ کٔرِن رٕژر عطا رب ذوالجلال۔ محترم شفیق صٲب، اللہ تعالیٰ کٔرِن تِمن تہِ خیر عطا، تِمن تہِ کٔرِن رٕژر عطا۔ مےٚ چھُ رئیس صٲب تہِ سۭتۍ، اللہ تعالیٰ کٔرِن یِمن تہِ رٕژر عطا۔ باقٕے یِم سٲنۍ ذمہٕ دار سجاد صٲب، اللہ تعالیٰ کٔرِن یِمن تہِ خیر عطا۔ تۄہہِ سٲرنٕے سارنٕے سلامت رب ذوالجلال۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.